اکھ سروے سۄ گٔے کٔشیٖرِ منٛز 2022۔ تَمہِ ساتہٕ آسہٕ تقریٖباً 50,000 لڑکی کٔشیٖرِ منٛز یِم 40 ؤری پار گٔے، بٹ اَن میریڈ سٹل۔ یِم گٔے لڑکی، لڑکن ہُنٛد آسہِ تعداد زیادٕ۔ ایجوکیشن سسٹم وارٕ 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 یتھ کُن لمان چھُ، یہِ چھُ تبٲہی کُن لمان۔ اچھا۔ میانہِ حساب چھُ ایجوکیشن سسٹم بنیومُت اکھ فیکٹری اکھ، یتھ منٛز بیکار، بے روزگار، منحرف، بد اخلاق لُکھ چھِ پٲدٕ گژھان، یِمن برونٛٹھ کُن برونٛٹھ کُن پٔکِتھ چھُنہٕ پتہٕ فِکرے تران کِہیٖنۍ، مےٚ پزِ ہا نَمہِ وَتہِ پَکُن کِنہٕ مےٚ پزِ کٹرا گوٚمُت یہِ یاترایہِ۔ مےٚ دوٚپُس، اچھا، کر گوٚکھ؟ دوٚپُن، راتھ اوسُس گوٚمُت ہُہ یہِ۔ دوٚپُن، تَتہِ چھِ مگر أڑۍ لوٗکھ، تِمن گوٚو ہفتہٕ ہفتہٕ تہِ، تِمن آو نہٕ یہِ درشنس بٲرۍ کِہیٖنۍ۔ مےٚ دوٚپُس، ژٕ کر گوٚکھ؟ دوٚپُن، بہٕ گوٚوُس راتھ۔ مےٚ دوٚپُس، ژےٚ کِتھ کٔنۍ گٔیی؟ دوٚپُن، بہٕ اوسُس لٲنہِ منٛز بِہِتھ، مےٚ ہسا کٔڑ رۄپَے اکھ، مےٚ دِژ پُلسہٕ وٲلِس۔ تٔمۍ نیوٗنَس بہٕ آوُٹ آف ٹٔرٕن تہٕ بہٕ آس۔ تہٕ چوٗنٛکہِ وۄنۍ ٲس أمِس اِنٹِمیسی گٔمٕژ، تہٕ مےٚ ووٚن أمِس، مےٚ دوٚپُس، تُہٕنٛدِس بھگوانَس، سٲنِس خۄدایَس چھِ یِہوٚے فرق۔ دوٚپُن، کیٛاہ؟ مےٚ دوٚپُس، تُہُنٛد بھگوان چھُ اَکہِ رۄپیہِ سۭتۍ کۄرپٹ گژھان۔ سون خۄدا چھُنہٕ کۄرپٹے گژھان کِہیٖنۍ۔ بہٕ چھُس وَنان، سُہ کوٗتاہ دِلہٕ دوٚر چھُ۔ اگر أسۍ نیاز تہِ کَرو، اگر أسۍ دِوان، سُہ چھُ توتہِ وٕچھان نیت ٲسا ٹھیٖک، سُہ چھُ توتہِ وٕچھان یہِ حلال چھِ اِنسان۔ یِم أسۍ وَنان چھِ، حرامَس چھُنہٕ آرام کینٛہہ، حلالَس چھُنہٕ زوال کینٛہہ۔ وہ مطمئن ہے، مرنے کے وقت بھی مطمئن ہے، آخرت کی زندگی بھی، جو اصلی زندگی، وہ ہم مطمئن ہوں گے۔ ییٚتہِ کٔرۍتَن کوتاہ کَران، لیکن سگریٹ ڈَبہِ چھُ لیٖکھِتھ، کینسر اس سے ہوتا ہے۔ یہِ تہِ چھِ وَنان، سکوٗلَس منٛز چیٖزیو نہٕ کِہیٖنۍ، دفترَس منٛز چیٖزیو نہٕ کِہیٖنۍ، گاڑِ منٛز چیٖزیو نہٕ کِہیٖنۍ۔ یہِ تہِ چھُ پَتہ کہِ 40% چھِ کٔشیٖرِ منٛز سگریٹ چٮ۪وان۔ اگر بہٕ چھُس سگریٹ چٮ۪وان، بہٕ چھُس اکھ ڈٔبۍ دۄہَس چٮ۪وان، اگر بہٕ 50 رۄپیہِ چٮ۪وان، 40 ؤرین کوتاہ چٮ۪مہٕ بہٕ؟ ییٚلہِ مےٚ چٮ۪و 40% لُکھ، یہ خربوں روپے بن جاتا ہے۔ حکومت کو پتہ نہیں، لیکن بہٕ چھُس حکوٗمتس، ایڈمنسٹریشن نِش چھُس بہٕ اکھ ناخواندٕ اِنسان۔ ییٚلہِ مےٚ ناخواندس پتہ لٔج زِ کٔشیٖرِ منٛز چھِ 1 خرب رۄپیہِ سگریٹن پٮ۪ٹھ خرٕچ گژھان، بیٚیہِ چھُ ماحول تہِ خراب گژھان، بیٚیہِ چھِ اَمہِ سۭتۍ پھیپھڑٕ ہسپتال تہِ، بیٚیہِ چھِ پٮ۪وان أسۍ ڈاکٹر تہِ لاگٕنۍ، بیٚیہِ چھِ پٮ۪وان پتہٕ علاج خٲطرٕ بٮ۪مار تہِ، تَس گژھِ بیٛاکھ نفر سۭتۍ آسُن، پتہٕ گوٚو گاڑِ ہُنٛد پیٹرول تہِ، پتہٕ گٔے أمۍ سٕنٛدِ خٲطرٕ الگ ڈاکٹر تہِ، پتہٕ گٔے نٔرس تہِ، پتہٕ گٔے خبرِ گژھن وٲلۍ تہِ۔ یہ خربوں سے زیادہ خرچ ہو جاتا ہے۔ برما میں جو حکومت ہے، تَتھ ایریاہَس چھِ وَنان گولڈن ٹرائنگل، برما، تھائی لینڈ تہٕ لاؤس۔ وہاں پر یہ ڈرگس بہت ملتے ہیں۔ وہاں کی حکومت ڈرگ سپلائرز جو ہے ان سے لون لیتی ہے، اتنے وہ امیر ہیں۔ کولمبیا چھُ اکھ مُلک ساؤتھ امریکہس منٛز، وینزویلا چھُ بیٛاکھ، میکسیکو چھُ بیٛاکھ۔ وہاں پر شاید وہاں کے بڑے افسر ڈرگ جو کے ساتھ کام کرتے، ان کی اجازت کے بغیر گھر سے بھی نہیں نکلتے۔ ان کا نیٹ ورک سٹرانگ ہو چکا ہے۔ میری بیٹی ہے، سُہ گٔژھ آسٕنۍ آزاد۔ اگر وۄنۍ نۄش کانٛہہ، مےٚ نۄش یی بیٚکہِ گرٕچ لڑکی میٲنِس گرس منٛز، سُہ گٔژھٕنۍ خدمت کرُن۔ جلوٗس، تتھ پٮ۪ٹھ ٲس مےٚ پوٗرٕ نظر۔ میرا جسم میری مرضی۔ بہٕ کَرٕ یہِ عرض کہِ تُہۍ ؤنۍتو حظ مےٚ، یہِ لو میریج گژھِ ٹھیٖک کِنہٕ ایرینجڈ میریج گژھِ ٹھیٖک أکِس فیملی خٲطرٕ؟ کیٛاہ چھُ تُہُنٛد؟ لو میریج یُس چھُ، اگر مےٚ تانۍ آسہِ، بہٕ کرٕ ہا یہِ لیگلی۔ ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ یِم چھِ جناب کھورو صٲب، غلام محمد کھورو۔ جی۔ سینئر ٹیچر، ماہر جغرافیات، ریٹائرڈ۔ یِم چھِ زامٕتۍ دبگاوس منٛز، مگر آز کل چھِ بسان بڈشاہ نگر، سرینگر۔ جی، اہن حظ۔ یِم چھِ سمٲجی کارکُن، سمٲجی کامٮ۪ن منٛز چھُ یِہُنٛد سٮ۪ٹھاہ تعاوُن۔ یِمن سۭتۍ چھُ آز مُلاقاتُک پروگرام۔ یِم چھِ سٲنۍ مہمان یَتھ پروگرامس منٛز۔ یِہُنٛد چھِ أسۍ کران سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، یِمو اوٚن یَتھ پروگرامس منٛز تشریٖف۔ کھورٕ صٲب، کرٕ ہا بہٕ گۄڈٕنیتھ عرض، کھورٕ صٲب، آز چھِ سماجس منٛز سٲنِس یُس یہِ خانٛدر چھُ سپدان سانٮ۪ن بچن، نوجوان بچین، اَتھ منٛز چھُ سٮ۪ٹھاہ دۄشوٲری پٲدٕ یِوان سماجَس منٛز۔ اہن حظ۔ وٕچھ حظ، لٔڑکہٕ چھِ گژھان 40 وُہُر تہٕ خانٛدر نہٕ آسان کوٚرمُت کِہیٖنۍ۔ کِہیٖنۍ نہٕ۔ لٔڑکی چھِ آسان گژھان 40 ؤرِش، 45 ؤرِش تہٕ نِکاح چھُنہٕ سپدانٕے۔ مےٚ وَن تہٕ ژٕ اَکھ چیٖز، اگر لٔڑکہٕ وول، لٔڑکہٕ سُنٛد فادر چھُ لٔڑکی نیران ژھانٛڈنہِ نِکاح بَچَس کرنہٕ خٲطرٕ، تہٕ میچ چھُنہٕ گژھان کُنہِ جایہِ حظ۔ فادر چھُ وَنان، "بہٕ حظ کَرٕ ہا"، والدین چھِ وَنان، "بہٕ حظ کَرٕ ہا"، مگر بَچہٕ چھُنہٕ مانان کینٛہہ۔ یا بعض اوقات چھُنہٕ لٔڑکی مانان کینٛہہ۔ یہِ مِس میچِنٛگ چھِ گژھان اورٕ یورٕ۔ اَتھ کیٛاہ وَنو، پراپر مِس چھِ گژھان، مِس گایڈَنٕس چھِ بَچَن تہِ گژھان، مِس گایڈَنٕس چھِ یِمَن لٔڑکِیَن تہِ، سانٮ۪ن یِمَن بٔچِیَن تہِ گژھان۔ ییٚمہِ ساتہٕ ایج، سُہ میریج ایج یُس سُہ آسان چھِ أمِس بَچَس، سُہ چھُ پاس گژھان۔ أمِس گوٚژھ آسُن 18 ؤرِیَس منٛز خانٛدر یا 20 ؤرِیَس منٛز خانٛدر، یہِ چھُ واتان 40، 45 وُہُر۔ أمِس گوٚژھ آسُن 18 ؤرِیَس منٛز یا 22، 23 ؤرِیَس منٛز بَچہٕ، یہِ چھُ واتان 45 ؤرِیَن پٮ۪ٹھ۔ پَتہٕ چھِ زِندگی ہِنٛدۍ 10، 15 ؤری، تِم چھِ، أتھۍ سۭتۍ چھِ سَپدان اِنسان رحمتِ حق، مگر بَچہٕ چھُ آسان پَران۔ یہِ چھُ کُنہِ ساتہٕ یہِ تہِ گژھان، یا ییٚمہِ ساتہٕ لیٹ میریج گژھِ۔ مےٚ دوٚپ، کھوٗرٕ صٲب، یہِ چھُ اَکھ سمٲجی اِشوٗ اَکھ بَنیومُت، مسلہٕ اَکھ چھُ پٲدٕ گوٚمُت۔ اَتھ کیٛاہ وجوٗہات چھِ؟ یہِ کیٛازِ چھُ گوٚمُت یہِ سٲنِس سماجَس منٛز ییٖژ یہِ نہٕ خرٲبی، یہِ کیٛازِ بَنیو دُشوار یہِ نِکاح کَرُن حظ؟ گۄڈٕنیتھٕے چھُ، یُس سون سماج چھُ، یہِ چھُنہٕ وۄنۍ سُہ سماج روٗدمُت کہِ یَتھ أسۍ وَنو پَنُن سماج یا کٲشُر سماج۔ یَتھ سماجَس چھِ مِلوَن گٔمٕژ بیٚین سماجَن ہٕنٛز۔ أسۍ چھِ اوٚڑ مانان انگریزن ہُنٛد، اوٚڑ مانان بمبیہِ تہٕ دِلہِ ہُنٛد، اوٚڑ چھُ مانان پَنُن۔ نہ روٗدۍ أسۍ کٲشِرۍ، نہ روٗدۍ أسۍ پٲرِمۍ۔ وۄنۍ ییٚمہِ ساتہٕ یِم قدرٕ پننہِ آسہٕ، یِمن چھُ بُتھِ پٮ۪وان مُقابلہٕ کرُن ہُمن قدرن ہُنٛد تہِ۔ تہٕ یتھ أسۍ ونان ٲسۍ پنٕنۍ پرمپرا، پننہِ رسم رٮ۪واج، تِم روٗدۍ نہٕ خٲلِص کینٛہہ، تِم گٔے نہٕ ختم تہِ کینٛہہ، تِم روٗدۍ نہٕ خٲلِص تہِ کینٛہہ، تِمن رلیٛاے ہُم تہِ سۭتۍ، وۄنۍ چھُنہٕ تگان اسہِ بیلنس اتھ کرٕنۍ کِہیٖنۍ۔ مثال، نیٚبرِمٮ۪ن مُلکن منٛز چھُ ڈایوورس عام گوٚمُت، ییٚتہِ تہِ ہیوٚتُن گژھُن۔ ییٚلہِ کہِ ییٚتہِ اگر کُنہِ جایہِ ڈایوورس برونٛٹھ گژھِ ہے، آز برونٛٹھ 30، 40 ؤری گژھِ ہے، یہِ ٲس سٲرسٕے کٔشیٖرِ نارٕکۍ پٲٹھۍ یہِ خبر، فلٲنۍ جایہِ ہا گوٚو ڈایوورس۔ مگر آز چھُنہٕ۔ دوٚیِم چیٖز چھُ، اگر کانٛہہ لٔڑکی سنہِ بلوغت برونٛہہ کُن رژھا نیرِ ہے، تہٕ سٲرسٕے محلس ٲس پریشٲنی گژھان کہِ اَسہِ چھِ محلس منٛز بالغ کوٗر، أمِس چھُنہٕ وُنہِ گژھان خانٛدر کِہیٖنۍ۔ وٕنکیٚنس چھُنہٕ سُہ قٕصے کِہیٖنۍ، سُہ سونٛچُے چھُنہٕ وٕنکیٚنس کِہیٖنۍ۔ دراصل چھُ یُس مٹیٖریلزم آو، مادٕ پرستی آیہِ، یا یِم وٕنکیٚنس نعرٕ چھِ انٹرنیشنلی چلان، اِکویلٹی، مساوات۔ اگرے لڑکہٕ ڈاکٹر بنہِ تہٕ لڑکی کیازِ بنہِ نہٕ؟ اگر لڑکہٕ ایئر فورسس منٛز گژھِ تہٕ لڑکی کیازِ گژھِ نہٕ؟ اگر لڑکہٕ آرمی منٛز گژھِ تہٕ لڑکی کیازِ گژھِ نہٕ؟ ذہن گوٚو اوٚر کُنُے۔ یِم انسانس پنٕنۍ پرسنل مسٲیل چھِ، تِمن روٗز سیکنڈری اہمیت، ثانوی اہمیت۔ تِمن چھِنہٕ وۄنۍ اہمیتٕے دِوان۔ موج چھِ پریشان، أنٛدری چھِ گلان، لڑکی چھَم بالغ گٔمٕژ، مول چھُ پریشان، مگر یُس اصلی بچہٕ چھُ، لڑکی چھِ یا لڑکہٕ چھُ، تِمن چھِ زیادٕ پریشر کران باقٕے مسٲیل۔ یِم مسٲیل چھِ تِمن نِش ثانوی۔ اس لیے یُس یہِ مٹیٖریلزم آو، ساروی کھۄتہٕ بوٚڑ چھُ یِہوٚے، اَمے سۭتۍ گٔے پتہٕ باقٕے مسٲیل یِم تہِ اتھ منٛز، تِم گٔے اَمے سۭتۍ شروٗع۔ شروٗع۔ جی۔ یعنی کہِ یِہوٚے چھُ سبب کہِ اکھ بچہٕ چھُ ونان کہِ یہِ چھُ بنیومُت مادٕ پرست۔ یہِ چھُ ونان، مےٚ گٔژھ انیک دولتھا جمع گژھٕنۍ، مگر نکاحس کُن چھُنہٕ أمِس توجہ کینٛہہ، تی چھا؟ یہِ چھُ بوٚڑ وجہ چھُ یِہوٚے، ہُم وجوہات یِم اتھ باقٕے وجوہات، تِم چھِ ثانوی، مگر اصل چھُ یِہوٚے وجہ۔ مثال کے طور پر، اگر بہٕ چھُس کُنہِ خاندانُک سوٚٹ سے بڑِ خاندانُک سید زاد چھُس بہٕ، پتہٕ بہٕ بیکار آسہٕ، مےٚ اعمال آسن نہٕ اصل کینٛہہ، مےٚ کردار آسہِ نہٕ اصل کینٛہہ، مگر لیبل چھُ لٔگِتھ بہٕ چھُس بڑِ خاندانُک۔ بیٛاکھ چھُ یورٕ کَنۍ، تِم چھِ سو کالڈ، حالانکہ اللہ تعالیٰ ہن چھِ سٲری انسان بنٲومٕتۍ ہِوی۔ اگر تۄہہِ درٛوٚک بہٕ دِمہٕ، تتہِ نیرِ سُے خوٗن یُس مےٚ نیرِ، سُے نیرِ غریٖبس تہِ، سُے نیرِ أمیٖرس تہِ۔ یہِ تاپھ چھُ چانہِ خٲطرٕ تہِ تہٕ میانہِ خٲطرٕ۔ یہِ ترٛیش چھِ اللہ تعالیٰ ہن چانہِ خٲطرٕ تھٲومٕژ، میانہِ خٲطرٕ۔ زنٛگہٕ چھِ زٕ دِژمَژٕ، اَتھٕ زٕ دِژمَژٕ، کَلہٕ چھُ، یہِ چھُ سورُے اللہ تعالیٰ ہن اِکویلٹی اَمہِ طریٖقہٕ تھٲومٕژ۔ مگر اَسہِ یُس اَتھ یہِ سیگرِگیشن کٔر، ہُہ گوٚو ہُہ خاندان، یہِ گوٚو یہِ خاندان۔ أمۍ تہِ کیٛاہ کوٚر پَتہٕ کہِ کینٛہہ خاندان چھِ تِم، تِمن اگر پننِس خاندانَس برابر یی نہٕ کِہیٖنۍ نہٕ، یہِ چھِ بیٛاکھ دوٚیمہِ درجٕچ ہُمہِ پَتہٕ کہِ تِمن تہِ چھِنہٕ بیٚکِس خاندانَس منٛز خاندر کران کِہیٖنۍ۔ اگر پننہِ خاندانُک تِمن پَتہٕ گۄڈٕ چھِنہٕ کران کِہیٖنۍ، یُس نہٕ پانَس برابر آسہِ کینٛہہ۔ اگر نہٕ پانہٕ برابر تہِ اوس نہٕ کینٛہہ، اوٚن لوٚنٛگ ٹُنٛڈ تٔتھۍ سۭتۍ کران، مگر بیٚکہِ خاندان کِس یُس پانَس برابر آسہِ، تَس سۭتۍ چھِنہٕ کران کینٛہہ۔ یہِ چھُ دوٚیِم بوٚڑ وجہ، یُس یہِ خاندٲنی تفریٖق اَسہِ پانہٕ پٲدٕ کٔر۔ مےٚ چھُ باسان، یہِ چھِ کٔشیٖرِ منٛز زیادٕ پریولنٹ وٕنکیٚنَس۔ مادٕ پرستی پتہٕ چھُ زیادٕ یُس یہِ خاندٲنی اَسہِ تفرقہٕ پٲدٕ کوٚر، یہِ چھُ زیادٕ۔ مےٚ چھُ پننٮ۪ن نظرن تل تہِ وٕنکیٚنَس اکھ خاندان اکھ چھُ، مےٚ چھُ سرینگرس منٛز ہمسایہِ سُہ، ناو ہیٚکہِ پزِ تہِ نہٕ وَنُن کِہیٖنۍ، بہٕ ہیٚکہٕ تہِ نہٕ ؤنِتھ کِہیٖنۍ۔ لٔڑکہٕ چھُ، تَس چھُ نصفہٕ مَس سفید گوٚمُت۔ تَس چھِ ہمشیرٕ، سُہ چھُ تَس زِٹھۍ، سُہ چھُ أکِس دفترس منٛز کٲم کران۔ یِہوے چھُ تِمن کہِ تِم چھِ تَمہِ خاندانٕکۍ، تِم چھِ دَپان، اَسہِ گژھِ پننِس خاندانس برابر آسُن۔ یوٚتام مےٚ اندازٕ چھُ، مےٚ چھُ باسان، both of them have surpassed 45۔ ییٚلہِ کہِ 40 تامتھٕے چھِ اللہ تعالیٰ ہن تھٲومٕژ، یُس فرٹِلِٹی چھِ، تَمیُک اِفیکٹ چھُ زیادٕ پَہَم 40سٕے تام آسان۔ 45 پَتہٕ چھُ یہِ ویٖکن گژھان، 45 پَتہٕ چھُ یہِ واریاہ ویٖکن گژھان، پَتہٕ چھُ بَچہِ کنسیٖو کرنُک واریاہ کم احتمال روزان۔ اللہ تعالیٰ ہن چھِ کائنات بنٲومٕژ، بقایہِ دوام چھُ، زندگی چھِ پکناوٕنۍ۔ اگر یِم زندگی پکناونٕکۍ فیکٹرس اَسے کم کٔرۍ، تہٕ اَسہِ چھُ اللہ تعالیٰ ہن سوٗنٛچمُت، اگر ییٚتہِ نار چھُ، سٲری دَپان، اگر ژٕ نارَس منٛز اَتھٕ ترٛاوَکھ، اللہ تعالیٰ ہَس آسہِ زالُن اَتھٕ دَزِ، اگر زالُن آسٮ۪س نہٕ، مگر اللہ تعالیٰ ہَن دیُت دٮ۪ماغ تہِ اَسہِ۔ بہٕ کیٛازِ بیٚہمہٕ گاڑِ برونٛہہ کَنہِ، گٲڑۍ یی تہٕ بہٕ وٕچھٕ مےٚ گٲڑۍ ماریا مےٚ کِنہٕ کِہیٖنۍ؟ بہٕ کیٛازِ ترٛاوٕ نارَس منٛز اَتھٕ؟ یِتھَے کٔنۍ چھِ اللہ تعالیٰ ہَن اَسہِ عقل دِژمٕژ کہِ اَکھ میریج چھِ، اَتھ چھِ اَکھ پراپر ایج اَکھ، 2-4 ؤری ہیوٚر، 2-4 ؤری بۄن، یوٗت ہیٚکہِ ؤنِتھ۔ مگر پَتہٕ یہِ لِمِٹ کرٛاس کَرٕنۍ، یہِ گوٚو نیچرَس سۭتۍ بغاوت کَرٕنۍ، اللہ تعالیٰ سۭتۍ بغاوت کَرٕنۍ۔ یہِ ہٮ۪کو نہٕ أسۍ اللہ تعالیٰ ہَس کھٲلِتھ کِہیٖنۍ۔ اللہ تعالیٰ ہَس دی اَمیُک سزا اَسہِ، بیٚیہِ گژھِ دیُن تہِ اللہ تعالیٰ سزا، خصوٗصاً سماج کٮ۪ن تِمن نفرن یِمن یہِ ذِمہٕ وٲری چھِ، تِم گٔژھۍ اَتھ کُن توجہ دِنۍ، مگر چھِنہٕ دِوان توجہ کِہیٖنۍ۔ کوٗر صٲب، خاصٕے چھُ کانٛہہ بَچہٕ یُس والدینَن ہُنٛد مانان چھُ یا والدینَن تَمہِ نظرِ چھُ وٕچھان کہِ والد یِم فٲصلہٕ کَرَن، تِم چھِ بَچَس منظوٗر۔ مگر اَکھ چیٖز کَرٕ بہٕ عرض، اکثر و بیشتر چھِ والدین مجبوٗر گژھان، ییٚلہِ بَچہٕ سٕنٛز عمر 30، 40، 45 کرٛاس گٔے، پَتہٕ چھِ وَنان بَچَس، "ژٕ کَرٕ بہٕ پانَے کیٛاہ چھُے کَرُن، ژٕ کَرٕ بہٕ پانَے کیٛاہ چھُے کَرُن۔" ییٚلہِ والدینو أمۍ سٕنٛدِ خٲطرٕ، نِکاح خٲطرٕ واریاہَن جایَن سجیشن ترٛایہِ تہٕ تَتہِ رِکَمنٛڈ تہِ کوٚر والدینو کہِ نہ سا، فلٲنۍ فلٲنۍ جایہِ ہسا چھُ جان گرٕ چھُ، اَتہِ ہسا کَرو۔ مگر بَچَس چھُنہٕ میچِنٛگ گژھان کینٛہہ، بَچہٕ چھُنہٕ مانان کینٛہہ۔ تہٕ ٲخٕر چھُ اَتھ نتیٖجَس پٮ۪ٹھ والدین واتان، یِم چھِ وَنان بَچَس کہِ ہے، ژٕ کَرٕ بہٕ پانَے، کیٛاہ چھِ کَران، کیٛاہ چھِ کَرُن۔ مطلب چھُ مےٚ یہِ وَننُک، ارینجڈ میریج چھِ حظ ٹھیٖک کِنہٕ لو میریج چھِ ٹھیٖک؟ گۄڈٕنیٚتھ وَنہٕ بہٕ یہِ، یُس ایجوکیشن سسٹم چھُ، مےٚ چھِ پنٕنۍ زندگٲنی تٔتھۍ منٛز گُزٲرمٕژ۔ مگر یُس ایجوکیشن سسٹم وارٕ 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 یَتھ کُن لَوان چھُ، یہِ چھُ تبٲہی کُن لَوان۔ اچھا، اچھا۔ میانہِ حساب چھُ ایجوکیشن سسٹم بنیومُت اکھ فیکٹری اکھ، یَتھ منٛز بیکار، بے روزگار، منحرف، بد اخلاق لُکھ چھِ پٲدٕ گژھان، یِمن برونٛٹھ کُن برونٛٹھ کُن پٔکِتھ چھُنہٕ پتہٕ فِکرے تران کِہیٖنۍ، مےٚ پزِ ہا نَمہِ وَتہِ پَکُن کِنہٕ مےٚ پزِ نَیہِ وَتہِ پَکُن۔ ڈِفرنشیٹ چھُنہٕ تَس تَگان کَرُن کِہیٖنۍ۔ ییٚمہِ ساتہٕ ایجوکیشن سسٹم وَنہِ کہِ بَچہٕ تہٕ اُستاد گٔے پانہٕ ؤنۍ دوست، ییٚمہِ ساتہٕ یہِ تصوُر دیُت، تَمہِ ساتہٕ چھِ ایجوکیشنٕے نِوان حیا تھوٚد تُلِتھ۔ والدین چھِ یِوان سکوٗل، مےٚ حظ چھُ بَچہٕ گوٚمُت بوٗتہٕ نٔکھِر۔ بجائے اس کے کہِ اُستاد گوٚژھ والدینن وَنُن، یِم حظ چھِ بَچہٕ تۄہہِ نِش آسان صُبحَس شامَس کھٮ۪وان چٮ۪وان اَتہِ، یِمَن کٔرۍتو نصیحت، یہِ چھُنہٕ سون مانان کِہیٖنۍ۔ نہ، اُستاد تہِ چھُ بے دست پا گوٚمُت، پیرنٹ چھُ بے دست پا گوٚمُت۔ یہِ کٔمۍ کوٚر؟ یُس یہِ أزیُک ایجوکیشن سسٹم چھُ، امیُک چھُ اتھ منٛز زیادٕ عمل دخل۔ مےٚ ووٚنمو ٲدۍ تۄہہِ، یہِ سسٹم آو بیٚیہِ مُلکہٕ پٮ۪ٹھ یور، اَسہِ کوٚر سیوٚدُے ایڈاپٹ۔ یہِ تھوو نہٕ اَسہِ مدِ نظر کِہیٖنۍ کہِ سٲنۍ اُڑان کیٛاہ چھِ، سون حدوٗد کیٛاہ چھُ، سٲنۍ رسم رٮ۪واج کیٛاہ چھِ، تِم ترٛٲے اَتہِ، اَسہِ روٗد ہُہ تہِ، اَسہِ روٗد یہِ تہِ۔ بَچہٕ گوٚو، بَچَس، مثال کے طور پر، وٕنکیٚنَس چھُ موبایل۔ ییٚمہِ ساتہٕ مول بیوٗٹھ موبایل ہٮ۪تھ کوٗنَس منٛز، بَچَس تہِ چھُ موبایل، سُہ بیٚہہِ نا کوٗنَس منٛز۔ مول چھُ پانہٕ تہِ تھوڑا بہت یہِ ذِمہٕ دار۔ موج تہِ چھِ، اِوٕن بَتہٕ رَنان رَنان چھِ سانہِ خواتیٖن موبایلَس سۭتۍ آسان۔ آپ کیا توقع کر سکتے ہیں کہ سارا آپ بچے پر بوجھ نہیں ڈال سکتے ہیں۔ ہماری بھی ایز پیرنٹس، ہماری بھی کوئی ذمہ داری ہے، ہم نے بھی اپنے ہاتھوں سے اس گیم کو چھوڑ دیا ہے اور ہمیں بھی یہ بھگتنا پڑے گا۔ اَسہِ کیٛازِ چھُ تَمے ساتہٕ پٮ۪وان یاد، ییٚلہِ سون بَچہٕ کینٛہہ اَتُر کَرِ نیٚبرٕ، تَمے ساتہٕ چھُ یاد پٮ۪وان۔ اَتھ منٛز چھِ سٲنۍ تہِ واریاہ غلطی۔ یورٕ چھُ سماج اِنٹرنیشنلی، سُہ تہِ چھُ یُتھُے۔ یورٕ چھِ مادٕ پرستی، سُہ تہِ چھِ یِتھٕے گٔمٕژ۔ پَتہٕ أسۍ اَتھٕ پنٛجہِ وہلاوو، أسۍ کیٛاہ کَرو؟ بیٛاکھ چیٖز چھُ، اگر میون بَچہٕ غلطی کَرِ، تُہۍ وٕچھُن ایز پِتٕر، ایز مام، ایز ہمساے، ایز زیُٹھ، کٔرِو تَس نصیحت۔ ہُہ چھُ بُتھِ پھیُر گوٚمُت، سُہ ٹوکہِ تۄہہِ۔ پَتہٕ چھُ تُہۍ کُنہِ ساتہٕ ؤنِو مےٚ، ہے، چون بَچہٕ یِتھ کٔنۍ، بہٕ چھُس دَپان، ہتا یارٕ، بہٕ چھُس نہٕ ٹھہران تَس وَننَس کینٛہہ، پَنُن عزت لَگہِ اِنسانَس لَچھ رۄپیہِ۔ یعنی اَسہِ چھِ پانہٕ تہِ ہتھیار ترٛٲومٕتۍ۔ مول موج تہِ چھُ اِکولی یوٗت ریسپانسِبل، یوٗت بَچہٕ چھُ، یوٗت سماج چھُ۔ کھوٗرٕ صٲب، تُہۍ چھِو سمٲجی کامہِ کران، بہتریٖن سمٲجی کارکُن چھِو تُہۍ۔ والدین یا بچہٕ، یِمن چھُنہٕ پانہٕ ؤنۍ تال میل روٗدمُت کینٛہہ۔ یہِ چھُ اکھ المیہ اکھ، چھا کِنہٕ کِہیٖنۍ؟ بِلکُل چھُ۔ بچہٕ چھُ مُتنفر گوٚمُت، یہِ چھُنہٕ والدینن ہُنٛد مانان، زانان کینٛہہ کہِ والدینس کُس مقام پزِ، کُس مقام پزِ ییٚتہِ دیُن۔ یہِ تہِ چھُ اکھ المیہ، چھُنہ؟ یِہوٚے بچہٕ چھُ پگاہ لو میریج کران، والدین چھِ مجبوٗر گژھان أمِس سپورٹ کرنہٕ خٲطرٕ، دَپان، وۄنۍ گوٚژھ کینٛژھا کَرُنُے۔ مگر اکثر تہٕ بیشتر وٕچھ مےٚ یِمن لو میریجن لاسٹس پٮ۪ٹھ تنازعے کھڑا گژھان، تنازعے کھڑا گژھان۔ ییٚمہِ سۭتۍ مےٚ وٕچھ اوترے سوشل میٖڈیاہَس پٮ۪ٹھ أکِس بٔچی ہُنٛد پوسٹ اکھ، یُس وَنان چھُ، مےٚ ہسا گٔے غلطی۔ تَس چھُ خانٛدار یِوان، سُہ چھُ تٔمِس مار پیٖٹ کران، سُہ چھُ چرس تہِ چٮ۪وان، سُہ چھُ باقٕے غلط کامہِ تہِ کران، بیٚیہِ چھُس مار پیٖٹ کران۔ سُہ چھُ سوشل میٖڈیاہَس منٛز وَنان، پننٮ۪ن یِمن انٛگ ٲشناوَن، والدینن کہِ مےٚ گٔے غلطی، مےٚ ہسا کوٚر یہِ لو میریج، مےٚ دِیِو معٲفی، مےٚ ٲس پنٕنۍ غلطی۔ سُہ واپس یژھان یُن مٲلِس ماجہِ نِش۔ بہٕ حظ وَنہٕ ژےٚ، یہِ کھوٗرٕ صٲب، تۄہہِ چھُو جگرافیَس پٮ۪ٹھ سٮ۪ٹھاہ نظر، مگر یہِ چھُ سمٲجی کارکُن تہِ چھُو تُہۍ، بَڑٕ بہتریٖن کامہِ تہِ چھُو تُہۍ کران۔ مگر بہٕ کَرٕ یہِ عرض کہِ تُہۍ ؤنۍتو حظ مےٚ، یہِ لو میریج گژھیٛا ٹھیٖک کِنہٕ ایرینجڈ میریج گژھِ ٹھیٖک أکِس فیملی خٲطرٕ؟ کیٛاہ چھُ تُہُنٛد وَنُن حظ اَتھ؟ اَتھ دِمو تۄہہِ اَکھ مِثال۔ یہِ چھِ ییٚتہِ دٲر، دارِ نیٚبرٕ کَنۍ چھُ ہُتہِ پوشہٕ پھوٚلے۔ ییٚتہِ چھُ بَچہِ، یہِ چھُ پوشہٕ پھوٚل اَتھٕ لاگان، یہِ چھُ أمِس تھوڑا دوٗر۔ یہِ چھُ خۄش أمِس گژھان، یہِ چھُ گژھان اُرِ کُنُے، اُرِ کُنُے، اُرِ کُنُے، اُرِ کُنُے۔ أمِس چھُنہٕ پَتہ کہِ یہِ چھُ دَپان، بہٕ چھُس پوشہٕ پھوٚلے۔ أمِس چھُنہٕ پَتہ کہِ اگر بیٚیہِ رَژھا گژھٕ، بہٕ دِمہٕ دارِ کِنۍ۔ مول چھُ ییٚتہِ، أمِس چھُ پَتہ کہِ اگر یہِ اُرِ ژھٕنان گوٚو، یہِ چھُ أمِس تھپھ ژھٕنان۔ بَچہِ ہورٕ زور گژھان۔ بَچہِ گژھِ ہے نہٕ زور کینٛہہ، اگر پرٛون سمٲجی سیٹ اپ آسہِ، سٹرکچر آسہِ پرٛٲنۍ پٲٹھۍ۔ یہِ ژھٕنہِ أمِس تپاس زٕ ترٛایہِ بَچَس۔ مگر بَچہِ چھُ یُتھ ووٚدُر گوٚمُت، سُہ چھُ دَپان، ژٕ بیٚہہ، یہِ چھُ أمِس دَکہٕ دِوان، یہِ چھُ پوشَس تھپھ کَران، یہِ چھُ اَپٲری گِران۔ لو میریج یُس چھُ، اگر مےٚ تانۍ آسہِ، بہٕ کَرٕ ہا یہِ لیٖگلی بین۔ یہِ کَرٕ ہا بہٕ لیٖگلی بین۔ جس بچے کو زندگی گزارنی ہے، اس کو کیا پتا ہے کہ سامنے سے لڑکی ہے یا لڑکا ہے جس کے ساتھ میں اپنی زندگی باندھ دینا چاہتا ہوں یا چاہتی ہے، کہ اس کا بیک گراؤنڈ کیسا ہے۔ یِمن چھُنہٕ بیک گراؤنڈ، صرف شووٕے یوتن آسان۔ یعنی یِم تہِ چھِ مثال زِ آز برونٛہہ تقریباً 15-20 ؤری۔ ییٚمہِ ساتن ییٚتہِ یہِ گن کلچر زیادٕ اوس۔ ایک شخص تھا جو بہت بڑا افسر تھا، اس کی بیٹی بہت بڑی پڑھی لکھی تھی۔ تو سامنے ان کے گھر سے ایک آوارہ آدمی روز چلا کرتا تھا، روزانہ وہ اپنا ڈریس چینج کرتا تھا، گاگل وغیرہ ویسے۔ تو لڑکا اور لڑکی، ان دونوں میں تھوڑے سے پہلے اشاروں اشاروں میں تعلقات پیدا ہوئے، پھر آہستہ آہستہ تعلقات بڑھتے گئے۔ لیکن پیرنٹس نے جب معلوم کیا اس لڑکے کے متعلق، وہ انتہائی، اس خاندان کی بات میں نہیں کروں گا، لیکن اس سوشل سٹرکچر سے آیا تھا جو انتہائی غلیظ تھا۔ یعنی یُس تِمن بیک گراوُنٛڈ ٲس، سُہ ٲس واریاہ رٔدی، سُہ ٲس نہٕ انسٲنیتس لایق کِہیٖنۍ۔ انہوں نے بچی کو سمجھایا تو نہیں سمجھی۔ تو پھر کیا انہوں نے کیا؟ انہوں نے کچھ دیر انتظار نہیں کیا، پھر لڑکا جو ہے اس نے جسارت کی، اس نے کسی کو بھیج دیا کہ میں یہ آپ کے یہاں شادی کرنا چاہتا ہوں۔ تو لڑکی کے باپ نے کہا کہ آپ ہمیں تھوڑا ٹائم دیجیے، ہم اپنے رشتہ داروں سے مشورہ پشورہ کریں۔ اتنی دیر میں اس نے کیا کیا، اس نے اپنی بیوی اور اس بیٹی کا ویزا نکلوایا ملیشیا کے لیے، اور یہ بیٹی سے کہا کہ ہم کہیں بمبئی جا رہے ہیں، تو یہ ملیشیا چلے گئے۔ اور پھر آج تک مجھے پتہ نہیں ہے کہ وہ وہیں پر ہیں یا پھر واپس آ گئے۔ اس طرح ایک خاندان تباہ ہو گیا۔ ییٚتہِ تِم بسان ٲسۍ، سُہ تہِ روٗد نہٕ تِمن کِہیٖنۍ۔ یُس تِمن کوٗر ٲس، پنٕنۍ کوٗر، بجائے اس کے کہ سُہ گژھِ غلط اتھن منٛز، اس نے اس کی زندگی بھی بدل طریقے سے تباہ کر لی۔ یا ایک اور چھوٹی سی مثال، آپ سے معافی چاہتا ہوں، ایک اور مثال دوں گا میں۔ بارہمولہس منٛز چھُ آستان خانپور۔ ایک لڑکی وہاں روز جاتی تھی سویرے سویرے، خدا سے دعا مانگتی تھی۔ ایک دعا یہ بھی تھا کہ مجھے اچھا گھر ملے۔ گھر ملے۔ تو ایک آدمی وہاں جاتا تھا، آدمی جو تھا وہ کوئی کاروباری تھا، اس کے اپنے بچے تھے۔ تو جو وہاں پر جو مجاور تھا، اس نے اسے کہا کہ میں اس لڑکی سے شادی کرنا چاہتا ہوں، آپ میری مدد کر سکتے ہیں؟ اس نے کہا، ہاں، میں آپ کی مدد کروں گا۔ تو اس نے کچھ پیسے، تو ایک بار جب لڑکی چلی گئی اسی طرح سویرے، تو اس آدمی سے کہا کہ میں نے آج خواب دیکھا کہ آپ کو جمعرات، برٛٮ۪سوارِ دۄہ یُس صُبحٲے یور یی ژٕ، سُہ آسہِ چانہِ خٲطرٕ ٹھیٖک۔ توٚتام ٲسۍ زٕ ترٛےٚ دۄہ، یہاں سے بات مینیج کی ہوئی تھی، تو وہ سویرے آ گیا، تو شروع ہو گیا معاملہ، وہیں سے شروع ہو گیا۔ یہ لڑکی اچھے خاندان کی تھی، کھاتے پیتے گھر کی تھی، تعلیم یافتہ گھر کی تھی۔ اس نے گھر والوں سے کہا، میں ایسا کروں۔ انہوں نے کہا کہ ذرا ہم بھی دیکھیں۔ جب انہیں معلوم کیا تو انہوں نے کہا کہ وہ بچے والا ہے، وہ ایسا ہے، ویسا ہے۔ لڑکی نے اسے کہا کہ مےٚ چھُ آستان پٮ۪ٹھ اللہ تعالیٰ سٕنٛدِ طرفہٕ الہام آمُت، یِم چیٖز چھِ لو میریج سۭتۍ تعلق تھاوان۔ اگر تُہۍ کُنہِ جایہِ، تُہُنٛد بچہٕ کُنہِ جایہِ غلطی کرِ، تِم یِن، تِم کرن تۄہہِ فریاد، تُہۍ دٔپِو، کینٛہہ نہ چھُنہٕ پرواے، معٲفی دِیِو، بہٕ کرٕ پانے ٹھیٖک۔ اگر تۄہہِ تہِ کٲنٛسہِ سۭتۍ اُلجاو گژھِ، تُہُنٛد معاملہٕ کُس کرِ حل؟ یِتھَے کٔنۍ چھُ ییٚمہِ ساتہٕ اتھارٹی بچن پننِس اتھس منٛز نِتھ، تٔمۍ دوٚپ مٲلِس ماجہِ، ژٕ نیر ہور کُن، بہٕ کرٕ پانے۔ پتہٕ گوٚو اتھ خرٲبی، پتہٕ چھِ دپان مٲلِس ماجہِ، یہِ سنبھال، سُہ کتہِ سنبھالہِ؟ یہ زندگی کا مسئلہ ہوتا ہے۔ تو میں پھر کہوں گا، اگر میرے تک ہوتا، میں ٹوٹل اس پر پابندی لگا دیتا۔ لو میرج جو ہے، یہ زہر ہے، اسی سے بے راہ روی پیدا ہو گئی ہے۔ ہمارے جو تعلیمی ادارے، جیسے میں نے ابھی اس سے پہلے کہا کہ ہمارے تعلیمی ادارے جو ہیں، وہ فیکٹریاں بن چکی ہیں بے روزگار پیدا کرنے کے لیے، آوارہ لوگ پیدا کرنے کے لیے۔ یُس پانہٕ ؤنۍ اَسہِ اخلاق چھُ، یُس پانہٕ ؤنۍ حیا چھُ، وہ ختم کرنے، یہ فیکٹریاں ان کی بن چکی ہیں۔ تہٕ اَمہِ خٲطرٕ مول موج تہِ چھُ تھوڑا بہت بے دست پا گوٚمُت، مگر اگر مول موج لۄکچار پٮ۪ٹھے تھوڑا بہت پننِس پانس کنٹرول کرِ تہٕ یِمن بچن پٮ۪ٹھ تھوڑا نظر دِنۍ، شاید کچھ ہو سکتا ہے، ورنہ پانی بہت بہہ چکا ہے، کچھ ہاتھ نہیں آئے گا۔ کھوٗرٕ صٲب، تُہنٛدِ وننُک مقصد چھُ بڑٕ بہتریٖن کہِ اخلٲقی زوال تہِ آو اَمے لو میریج سۭتۍ۔ اَمے سۭتۍ۔ سماجس منٛز گٔیہِ بُرٲیی اکھ کھڑا۔ مِس گایِڈ گٔے أزِکۍ بچہِ، نوجوان، اَمہِ لو میریج سۭتۍ۔ پتہٕ روٗدۍ نہٕ یِم مٲلِس ماجہِ ہٕنٛدِس کنٹرولس منٛز کینٛہہ، ییٚمہِ سۭتۍ سماج گوٚو تبٲہی کُنتھ۔ تۄہہِ ووٚنوٕ اصل حظ، اَسہِ کوٚر ایڈاپٹ یا اَسہِ کوٚر فالو ویسٹ، مغربی تہذیٖب کوٚر اَسہِ فالو۔ ٹھیٖک۔ کوٚر نا؟ ییٚمہِ سۭتۍ یُس سون کلچر اوس، سُہ گوٚو نیست نابوٗد، سُہ گوٚو تباہ۔ گوٚو نا تباہ؟ ویسٹس منٛز چھِ، مغربی یُس تہذیٖب اوس، مغربی تہذیٖبس منٛز چھِ لڑکہٕ لڑکی تہِ خانٛدر کران، نکاح کران، لڑکی لڑکی تہِ نکاح کران، لڑکہٕ لڑکہٕ تہِ نکاح کران، خواجہ سرا کران خواجہ سراہس سۭتۍ نکاح۔ یہِ چھُ ویسٹُک تہذیٖب۔ بِلکُل، ہاں، ہو رہا ہے۔ یہِ دیُت اَسہِ تِمو، دیُت نہٕ اَسہِ تِمو۔ وٕنکیٚنَس چھِ أسۍ ایشیاہَس منٛز روزان، اِنڈیاہَس منٛز روزان۔ اِنڈیاہَس منٛز تہِ چھُ یہِ تہذیٖب فالو یِوان کرنہٕ۔ ییٚتہِ تہِ گٔے سمٲجی یِم مسلہٕ پٲدٕ حظ، مطلب خواجہ سرا چھُ، سُہ کرِ خواجہ سرا سۭتۍ نکاح۔ ییٚتہِ چھِ سٲنۍ یُس یہِ ہمشیر چھُ، یہِ چھُ وَنان، "میرا جسم میری مرضی، میرا جسم میری مرضی۔" یہ پاکستان سے آئی ہے یہ، مطلب وہاں انہوں نے پروٹیسٹ کیا ہے پاکستان میں، وہاں پر خواتین نے، اور انہوں نے کہا، "ہمارا جسم ہماری مرضی۔" یہِ چھُ حال حظ ییٚمہِ سماجُک۔ أسۍ چھِ دعویٰ کران، أسۍ ہسا چھِ مُسلِم کمیونٹی، اَسہِ نِش ہسا چھُ یِم ایتھِکس، اَسہِ نِش ہسا چھُ رہنمٲیی تہٕ رہبری، چھُنہ؟ أسۍ چھِ دعویٰ کران اَمہِ چیٖزُک، مگر ہۄپٲرۍ چھِ لڑکہٕ چھِ کران لڑکس سۭتۍ نکاح، لڑکی چھِ کران لڑکی سۭتۍ نکاح، خواجہ سرا چھِ کران خواجہ سرا سۭتۍ نکاح۔ مطلب، اَسہِ نِش کیٛاہ چھُ وۄنۍ؟ أسۍ کَمِکۍ دعویٰ دار چھِ تہٕ أسۍ کیٛاہ ہٮ۪کو کٔرِتھ؟ 1974 بہٕ اوسُس پَران، بہٕ اوسُس ڈیوٹی لولاب کھمریال۔ پَتہٕ اوس اَکھ جرنل اَکھ، اِلسٹریٹڈ ویٖکلی، یہِ اوس اَسہِ نِش واتان سکوٗل تہٕ بہٕ اوسُس یہِ پَران۔ اَتھ منٛز اوس اَکھ انٹرویو اَکھ، ہِندوستانٕچ اَکھ خاتوٗن چھِ أکِس انگریزَس سۭتۍ انٹرویوَس۔ منٛدٕ چھِ تَس وَنان کہِ اَکھ نوٚو ٹرینڈ ہسا چھِ گٔمٕژ، میریج بِٹویٖن، یَتھ وَنو أسۍ ہوموسیکشویلٹی، میل وِد میل، 1974 کی بات ہے۔ تہٕ انٹرویو پَران پَران چھُ مےٚ تران فِکرِ کہِ یُس انٹرویو میڈم کران ٲس، أمۍ سٕنٛز حالت کیٛاہ ٲس۔ وٕنکیٚنَس چھُ، یُس تُہۍ وَنان چھِو پاکِستانَس منٛز یہِ میرا جسم، پَرُس درٛاو تَتہِ اَکھ جلوٗس، تَتھ پٮ۪ٹھ ٲس مےٚ پوٗرٕ نظر، میرا جسم میری مرضی۔ اور کون لوگ تھے ان میں؟ ان میں بڑے لوگوں کی، سو کالڈ بڑے لوگوں کی، تعلیم یافتہ لوگوں کی، ایون وکیل ٲسۍ تَتھ منٛز، ایون ہائی کوالیفائیڈ خاندان ہٕنٛز خواتین آسہٕ۔ چوٗنٛکہِ تِم آسہٕ ہائی کوالٹی، تِم آسہٕ پانہٕ تہِ پٔروٕنۍ لیکھوٕنۍ، اس لیے اوس تِمن، کٲشِر پٲٹھۍ چھِ وَنان، لوٗکھ کران تِمن کَنہِ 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 کَنہِ، کُس کَرِ ہے تِمن، کیٛازِ تِم آسہٕ پانہٕ ایجوکیٹڈ۔ یُہُس تہِ درٛاو اوترٕ، تَمیُک تہِ چھُ مےٚ پتہ۔ مجھے یہ بتائیے کہ وہاں پر ایک بہت بڑا، یا مجھے اس میں اور نہیں ہے مجھے اس میں کہنے کی، میں نے پڑھا کہ وہاں کا جو اس وقت کا وزیر اعظم ہے، اس نے کسی ایس پی سے کہا کہ اپنی بیوی کو چھوڑ دیجیے، میں اس سے شادی کروں گا۔ تو اس نے کہا کہ یہ میری بیوی، اس نے ایس پی کو سسپینڈ کرایا اور پھر زبردستی اسے طلاق دلوا کر پھر اس لڑکی۔ ییٚمہِ ساتہٕ ہائر آرڈر پٮ۪ٹھ یہِ ووٚتھ، یِمے لوٗکھ ییٚمہِ ساتہٕ یِمن کانٛہہ کامیٲبی گژھِ، حکوٗمت یِیَکھ، تَمہِ ساتہٕ چھِ گۄڈٕنیتھ یِم گژھان عمرہ کرنہِ۔ عمرہ کٔرِتھ یِم پتہٕ چھِ ژےٚ ہیوٗ شخص، مےٚ ہیوٗ شخص سونٛچان، یِم گٔے بٔڑۍ موہنی، یِم دولتِ اسلامیہٕکۍ سربراہ چھِ، یِم چھِ پرٛٮ۪تھ رٮ۪تہٕ عمرہ کرنہِ گژھان۔ اگر یِہنٛدِ خٲطرٕ سماج یہِ جٲیز چھُ کران، تہٕ مےٚ کُس مارِ؟ یہِ چھِ ڈاوُن وٲرڈ فلٹریشن تھیوری۔ میری نصیحت، میون واز کرِ نہٕ کِہیٖنۍ۔ یہِ واز گوٚژھ پرُن سُہ یَس سماجس منٛز کینٛہہ رُتبہٕ آسہِ، یُس پونٛسہٕ وول آسہِ، یُس افسر آسہِ، یُس رِٹایٲرڈ افسر آسہِ، یا یُس مذہبی مُبلِغ آسہِ۔ تہٕ مذہبی مُبلِغ پرِ مےٚ واز، مےٚ کتہِ بیٚہہِ یوٚتام نہٕ سُہ پانہٕ اتھ پٮ۪ٹھ۔ مثال کے طور پر وَنو بہٕ تۄہہِ، زٕ مولوی، ترٛےٚ مولوی، یِم چھِ پانہٕ ؤنۍ اکھ أکِس سۭتۍ بحث کران۔ بحث چھِ یِم یِتھ کٔنۍ کران کہِ ژٕ چھُکھ بَڑِ پَران، ژٕ چھُکھ رۄتہِ پَران۔ یہِ چھُ أمِس وَنان، ژٕ چھُکھ کٲفِر، یہِ چھُ وَنان أمِس۔ پَتہٕ چھِ یِم بُتھِ، خدا کی قسم، اپنے کانوں سے سنا یہ ماں بہن بیٹی کی گالیاں ایک دوسرے کو دیتے ہیں۔ اب جب میں اپنے لیول پر آتا ہوں، بہٕ چھُس دَپان، یہِ چھُ یِہٕنٛز لیول۔ میون کُس بوزِ؟ بہٕ کس کرٕ نصیحت؟ میون کس ویپہِ؟ سماج جو ہے، جہاں جب خرابی ہوتی ہے، اصلی چھُنہٕ یِتھ کٔنۍ نِمو أسۍ، اگر کانٛہہ ٹیررسٹ چھُ، بہٕ چھُس دِوان ٹیررزمس یِتھ کٔنۍ ڈیفینیشن، جو ٹیررسٹ ہے، جس نے بندوق اٹھائی، یہ دیکھیے اس نے اٹھایا کیوں؟ أمِس ما چھُ مٲلِس ماجہِ ہُنٛد دباو، أمِس ما چھُ ہمساین ہُنٛد دباو، أمِس ما چھُ دوستن ہُنٛد دباو، أمِس ما چھُ سوسایٹی ہُنٛد دباو، أمِس ما چھُ، یہِ کٔمۍ کوٚر اَتَتھ واتنووُن؟ یِتھَے کٔنۍ یُس یہِ سون سماج چھُ، یہِ کٔمۍ واتنوو اَتَتھ؟ یہِ واتنوو اَمی مٹیٖریلزمن۔ جس کو میں ووٹ دیتا ہوں، جو میرا پروفیسر ہے، جو میرا جج ہے، جو میرا وکیل ہے، جو سو کالڈ بیوروکریٹ ہے، تو وہیں سے، یا یِتھ کٔنۍ وَنو تۄہہِ، پٲکِستانَس منٛز چھُ وٕنکیٚنَس، یہِ چھُ وننَس منٛز چھُنہٕ آرٕے کِہیٖنۍ، کیٛازِ چھُ دُنیاہَس پَتہ۔ جو سپریم کورٹ ہے، وہ ویسے فیصلے دیتی ہے کہ ہمارا ایک ان پڑھ آدمی بھی کہتا ہے کہ یہ کتنے ذلیل لوگ ہیں۔ انہی لوگوں سے، جنہیں سماج نے بہت بڑا رتبہ دیا ہے، انہوں نے اس کے اس طرح نیچے، نیچے، نیچے لایا ہے کہ ہم سوچتے ہیں کہ اچھا کیا ہے، خراب کیا ہے، لیکن ہم کہہ نہیں پاتے ہیں۔ ہمارا کہنا کون سنے گا؟ تو اگر پابندی لگانی ہے، اگر کسی کو نصیحت کرنی، تو انہی لوگوں سے پوچھیے۔ مےٚ کیٛاہ چلہِ پننِس نیٚچوِس نِش، ییٚمہِ ساتہٕ میون ہمسایہِ چھُ أمیٖر، میون ہمسایہِ چھُ بوٚڑ افسر، تَمہِ پٮ۪ٹھ یہِ ووت، أسۍ چھِ جنرلی چھُ کران، ییٚمہِ ساتہٕ بٔڑِس شہرس منٛز کانٛہہ خرٲبی آسہِ، یہِ چھِ واتان لۄکٹٮ۪ن شہرن منٛز۔ بیٚیہِ یَتھ پیمانس پٮ۪ٹھ بٔڑِس شہرس منٛز آسہِ، تَمہِ کھۄتہٕ زیادٕ چھُ لۄکٹہِ پیمانٕکۍ شہر اَتھ ایڈاپٹ کران۔ اگر تۄہہِ چھُو، فرض کٔرِو، تۄہہِ چھُو اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ بوٹن چھُو یَتھ تۄہہِ۔ بہٕ ییٚمہِ ساتہٕ تۄہہِ فالو، تُہۍ چھِو سرینگرٕ پٮ۪ٹھ آمٕتۍ، بہٕ کَرٕ فالو، بہٕ تھاوناوٕ شےٚ بوٹن۔ بیٛاکھ چھُ بیٚکہِ گامُک، سُہ چھُ تھاوناوان ستھ بوٹن۔ گوٚو، ییٚمِس شروٗع کوٚر، سُہ چھُ کم پیمانس پٮ۪ٹھ کران، یُس پتہٕ ایڈاپٹ کران چھُ، سُہ چھُ زیادٕ پیمانس پٮ۪ٹھ کران۔ تو جو شروع کرنے والے، یہ زہر وہیں سے آتا ہے۔ اتھ کیٛاہ کرِ میون؟ بہٕ رٹراوَن پنُن لڑکہٕ یا لڑکی، ژٕ کر لو میریج کینٛہہ یا یِتھ کٔنۍ ہومو سیکشوَل، یہ اوپر سے ہی آتا ہے، یہ سب کچھ اوپر، ہائر جو کیڈر ہے سوسائٹی کا، یہ وہیں سے آتا ہے۔ اگر کچھ کرنا ہے تو وہیں سے کیجیے، تو میرا کہنا، آپ کا کہنا کیا کرے گا؟ کھوٗرٕ صٲب، بِلکُل چھِ صحیح۔ اخلٲقی زوالٕکۍ چھِ أسۍ سپدیمٕتۍ نا مرتکب، یعنی اخلٲقی زوال چھِ مُسلِم سوسایٹی منٛز آمُت، زبردست پٲٹھۍ چھُ آمُت۔ اَتھ اخلٲقی زوالَس ہیٚکہِ نہٕ تدارُک گٔژھِتھ میانہِ حساب کِہیٖنۍ، کیٛازِ ییٚلہِ نہٕ اَسہِ ایتھِکسٕے فالو کٔرۍ، ییٚلہِ نہٕ اَسہِ تِم چیٖزٕے پننہِ زندگی منٛز ورتٲے، یِم اَسہِ رہبری تہٕ رہنمٲیی ٲسۍ کران، سٲنۍ والدین، سٲنۍ یِم، اَتھ کیٛاہ چھِ وَنان، سٲنۍ نا تِم بُزرگ، اسلاف۔ اسلاف سٲنۍ، تہٕ تِم کِتھ پٲٹھۍ ٲسۍ وۄتھان، تِم کِتھ پٲٹھۍ ٲسۍ بیٚہوان، تہٕ تِم چھِنہٕ أسۍ فالو کران کِہیٖنۍ۔ مےٚ وَن تہٕ ژٕ، یُس یہِ أزیُک یہِ پیرنٹ چھُ، والدین چھِ، یہِ گوٚو مجبوٗر سڑکہِ پٮ۪ٹھ یِنہٕ خٲطرٕ۔ أمِس چھُ ییٚمہِ ساتہٕ یہِ زندگی ہٕنٛدِس ٲخری مُقامَس پٮ۪ٹھ چھُ آسان، 60 وُہُر یا 85 وُہُر یا 90 وُہُر یا 75 وُہُر، أزیُک یُس یہِ جدیٖد دور چھُ، جدیٖد دورَس منٛز یِم سٲنۍ بَچہِ چھِ، چھِ دَپان یہِ ترٛاوُن اولڈ ایج ہومَس منٛز۔ تہٕ اولڈ ایج ہومَس منٛز ترٛاونہٕ خٲطرٕ چھِ أمِس فادرَس مجبوٗر کران، وَنان، موج چھِ گژھان بَڑٕ مجبوٗر، تہٕ تَمہِ پَتہٕ تہِ چھِنہٕ یہِ بَچَس وَنان کِہیٖنۍ، ژےٚ کیٛازِ ترٛووتھَس بہٕ ییٚتہِ؟ ژٕ کیٛازِ چھُکھ نہٕ مےٚ یور یِوان؟ ژٕ کیٛازِ چھُکھ دوٗرِ دوٗرِ روٗزِتھ؟ یہِ چھِ وَنان تَمہِ پَتہٕ تہِ أمِس بَچَس، اللہ تعالیٰ دِیٖنَس تھوٚد مُقام، اَمہِ کھۄتہٕ تھوٚد مُقام، اَمہِ کھۄتہٕ ترقی، صحتِ کٲمِل کٔرِنَس عطا پروردگار، وغیرہ وغیرہ۔ مگر یہِ مول چھُنہٕ أمِس بد دُعا کران کِہیٖنۍ۔ مےٚ وَن تہٕ زِ یہِ اولڈ ایج ہوم کٔرۍ اَسہِ قٲیِم، کینٛہہ رضاکار تنظیٖم تہِ درٛاے، یِمو یِم قٲیِم کٔرۍ، یِم وَتو پٮ۪ٹھ چھِ اَنان یِمَن بُزرگَن تُلِتھ، تِمن تِہنٛز خدمت چھِ کران۔ تہٕ مےٚ وَن حظ، اَسہِ کیٛاہ چھِ سمٲجی ذمہٕ دٲری تیٚلہِ؟ أسۍ کَمِکۍ دعویٰ دار چھِ تیٚلہِ؟ یہِ وجہ کیٛاہ سپدیو؟ اَمہِ سوال کہِ جوابہٕ برونٛہہ کرٕ بہٕ گُزٲرِش یِتھ کٔنۍ۔ بہٕ اوسُس راتھ أکِس دوستَس سۭتۍ کَتھ کران۔ یہِ چھُ میانہِ کھۄتہٕ زیادٕ زٲنِوُن تہٕ سماجَس پٮ۪ٹھ تَس نظر۔ تٔمۍ دوٚپ، دوٚپُن، اکھ سروے ہسا گٔے کٔشیٖرِ منٛز 2022۔ تَمہِ ساتہٕ آسہٕ تقریٖباً 50,000 لڑکی کٔشیٖرِ منٛز یِم 40 ؤری پار گٔے، بٹ اَن میریڈ سٹل۔ یِم گٔے لڑکی، لڑکن ہُنٛد آسہِ تعداد زیادَے پہن۔ دوٚیِم چیٖز، یَتھ بستی منٛز بہٕ وٕنکیٚنَس چھُس بِہِتھ، یَتھ بستی منٛز چھِ مےٚ وٕنکیٚنَس پتہ کہِ کم سے کم چھِ 10 لڑکی ییٚتہِ، یِم بِہار پٮ۪ٹھ آیہِ اَننہٕ وٕنیُک تام، تِمو چھُ ییٚتہِ خانٛدر کوٚرمُت، تِم چھِ اَصٕل پٲٹھۍ گرٕ بساوان۔ کیا لڑکیوں کی کمی یہاں پر ہے؟ کیا لڑکوں کی کمی ہے؟ لڑکی تہِ چھِ ہتہٕ بزٕ، لڑکہٕ تہِ چھِ ہتہٕ بزٕ، مگر مجبوٗر کیٛازِ چھِ گژھان؟ یِم چھِ بِہار پٮ۪ٹھ، بنگال پٮ۪ٹھ۔ اکھ چیٖز۔ دوٚیِم چیٖز، ییٚمہِ ساتہٕ کٲنٛسہِ لڑکی خانٛدر کرو، تَمہِ ساتہٕ تِم گۄڈٕ گرِ وٕچھان فیملی سٹرنگتھ کیٛاہ چھِ، درٛے ما چھِ زیادٕ، زوم ما چھِ زیادٕ، ہش ہیوٚر چھا، یہِ جنجالس منٛز کتہِ کرو أسۍ خانٛدر، أسۍ گٔژھۍ ہم دووٕے آسٕنۍ۔ پتہٕ ییٚمہِ ساتہٕ ہمارے دو یِن، تتھ یِم وقفہ تھاوان۔ یِم چیٖز چھِ، یِم لیٹ میریج تہِ چھِ کُن تہِ چھِ نِوان، مگر یپٲرۍ کِنۍ چھُ ییٚمہِ ساتہٕ میں اپنی بیٹی کی شادی کرنا چاہتا ہوں وہاں پر، ییٚتٮ۪ن تس آسہِ شریٖک کانٛہہ، درٛے گوٚژھ نہٕ آسُن، زام گٔژھ نہٕ آسٕنۍ، ہش ہیوٚر گوٚژھ نہٕ آسُن، بس دو گٔژھۍ آسٕنۍ۔ گوٚو اکھ چیٖز۔ دوٚیِم چیٖز، میں بیٹی کی شادی کرنا چاہتا ہوں، بہت مثالیں ہیں میرے سامنے۔ ابھی میری بیٹی پرائمری میں ہی پڑھتی ہے، میں نے اس کے لیے پلاٹ خریدا ہوا ہے۔ تۄہہِ چھا باسان مول موج چھُنہٕ اتھ ملوث کینٛہہ؟ جب آپ اپنے بیٹے کی شادی کرتے ہیں تو آپ چاہتے ہیں کہ اگر مےٚ پونٛسہٕ چھِ، بہٕ تھاوٕ أمِس زٔمیٖن پلاٹ ہٮ۪تھ، بہٕ تھاوٕ أمِس پراپرٹی ہٮ۪تھ۔ مگر اگر تۄہہِ یہِ لڑکی چھِ، تسٕنٛدِ خٲطرٕ چھِو تُہۍ زیادٕ پریشان گژھان، أمِس گوٚژھُم آسُن۔ پتہٕ داج ونوا اتھ، پتہٕ مٲلۍ سٕنٛدِ طرفہٕ حصہٕ ونوا اتھ۔ مگر اکھ تیُتھ سسٹم چھُ گژھان، یہِ چھُ برونٛٹھے أسۍ پانے تیار کران کہ یہِ گژھِ نہٕ وٲرۍوِ سۭتۍ روزٕنۍ کِہیٖنۍ۔ جب ایز پیرنٹ میں یہ سوچتا ہوں کہ میری بیٹی اپنا سسرال اچھی طرح نہ کرے، تو پھر دوش کس کا ہے؟ یہ پیرنٹس کا ہی زیادہ دوش ہے۔ پتہٕ چھُ سماج کران کٲم، ہسا بنٲیِو سا میریج ہال، بنٲیِو سا یہِ اولڈ ایج ہومس بنٲیِو سا تُہۍ۔ اولڈ ایج ہومس منٛز پتہٕ چھُ موقعہٕ تہِ یِوان، فرض کرو مےٚ چھُ کاربار، مےٚ چھُ کاربار سلسلس منٛز چھُ مےٚ پٮ۪وان اور یور گژھُن، تہٕ مےٚ چھِ خاندارٮ۪ن، یہِ چھِ یا تہِ بٮ۪مار یا تہِ کینٛہہ، وۄنۍ چھُ مول، أمِس کیٛاہ کرٕ بہٕ؟ اچھا پرواے چھُنہٕ، وَلہٕ تام تھاوان بہٕ۔ اَتٮ۪تھ چھِ آسان نیت نیکٕے، مگر پتہٕ چھِ یہِ گژھان، ہُہ چھُ دَپان، ییٚلہِ نٔمۍ یِتھ اِنسانَن کوٚر، تہٕ بہٕ کیٛازِ کرٕ نہٕ؟ یہِ چھِ بنان پتہٕ ٹرینڈ۔ اور اس علاقے کے جو بزرگ لوگ ہیں، یِم مولوی حضرات چھِ، یِم عٲلِم چھِ، یِم سرپنچ چھِ، یِم اسمبلین منٛز چھِ، یِم محلہٕ زِٹھۍ چھِ، یِم اوقاف زِٹھۍ چھِ، یہ ان کا فرض بنتا ہے۔ اگر سرپنچ بنیو، سُہ کمیُک سرپنچ بنیو؟ سُہ بنیو علاقُک، تَس چھا سڑکے آسان، تَس چھا بجلی بورڈ دِنۍ، تَس چھا وٕچھُن کُنہِ گرس منٛز ما گوٚو کینٛہہ۔ اگر کانٛہہ وارڈ ممبر، تَس چھُنہ یہِ وٕچھُن۔ اگر کانٛہہ محلس منٛز کانٛہہ رِٹایٲرڈ پرون آفیسر، تَس چھُنہ وٕچھُن میٲنِس محلس منٛز کیٛاہ چھُ گژھان۔ تو میں پھر کہوں گا کہ یہ غلطی جو ہے، یہ پیرنٹس نے یہ بیج اسی طرح بویا ہے۔ میانہِ کورِ گوٚژھ آسُن سُہ وٲری، یَتھ نہٕ تٔمِس پیٚیہِ خدمت کَرٕنۍ کینٛہہ۔ اگر وۄنۍ گَرِ تہِ تور، تہٕ پَتہٕ چھِ تَتہِ لڑایہِ آسان، پَتہٕ چھُس بہٕ کورِ سپورٹ کَران کینٛہہ۔ بھئی، جب میری بیٹی ہے، سُہ گٔژھ آسٕنۍ آزاد۔ اگر وۄنۍ نۄش کانٛہہ، مےٚ نۄش یی بیٚکہِ گَرٕچ لٔڑکی میٲنِس گَرَس منٛز، سُہ گٔژھٕم خدمت کَرٕنۍ۔ میرے لیے میری بہو مجھے خدمت کرے، لیکن میری بیٹی جس گھر کی بہو ہے، وہاں سے وہ آزاد ہونی چاہیے۔ یہ سوچ جو ہے، فتور جو ہے، وہ ہمیں سے شروع ہوا ہے۔ بچوں میں ان کا زیادہ قصور نہیں ہے، وہ بھی قصوروار ہے، لیکن 50% سے زیادہ پیرنٹس نے بیج بویا ہے۔ سماجٕچ چھِ ذمہٕ دٲری۔ تُہۍ چھِو وٕنکیٚنَس یَتھ ایجہِ منٛز آمٕتۍ، تُہٕنٛدِس ہمسایہِ دٲری منٛز اگر کانٛہہ بَچہِ غلطی کَرِ، گۄڈٕ کٔرِو پنٛنِس بَچَس نصیحت، تَمہِ سۭتۍ رَٹہِ تُہُنٛد بَچہِ تہِ نصیحت۔ ییٚمہِ ساتہٕ تۄہہِ کٔرِو نہٕ پنٛنِس بَچَس نصیحت کِہیٖنۍ، تہٕ تُہۍ کیٛاہ ؤنِو ہُمۍ سٕنٛدۍ نیٚچوۍ کوٚر یِتھ کٔنۍ؟ تو میرے خیال میں بچوں سے زیادہ ایجوکیشن سسٹم بھی ہے اور پیرنٹ خود بھی پنُن پان چھُ بدلاوُن۔ بہٕ کَتہِ دَپہٕ سماج گوٚژھ بدلُن ییٚلہِ نہٕ بہٕ بدلہٕ کِہیٖنۍ۔ ماحول چھُ خراب گوٚمُت، بہٕ چَمَس پانہٕ سِگریٹ، پَتہٕ دَپہٕ لوٗکَن ماحول چھُ خراب گوٚمُت۔ بہٕ چھُس گاڑِ منٛز پَکان، ترٛیش دام چوٚم، ترٛیشہِ بوتل، خٲلی بوتل دِژٕم دارِ کِنۍ تہِ، بہٕ دَپہٕ ماحول گوٚژھ صاف روزُن۔ خود اپنے آپ سے شروع کیجیے۔ جب آپ اپنے آپ کو خود شروع کریں گے سماج سدھار، تو پھر آپ کا بھائی، بہن، بیٹا، بیٹی، یہ ٹھیک ہو جائے۔ پھر آپ کے کلوز ریلیٹیو جو ہے، ہمسایہ ہے، اس کے بعد پھلتا پھولتا ہے۔ لیکن سب سے بڑی غلطی ہے جو انسان جو ہے، انڈیویجول جو ہے، فرد جو ہے، اس کے اندر غلطی چھپی ہوئی ہے۔ آپ دوسروں کو دوش نہیں دے سکتے۔ فاروق صٲب، مےٚ ؤنۍتو حظ اکھ چیٖز تُہۍ، اگر یہِ 60 وُہُر بُزرگ آو سڑکہِ پٮ۪ٹھ، اگر نہٕ أمِس یِم اولڈ ایج ہوم وٲلۍ نِن پننِس اَتھ میٹرنِٹی ہومَس منٛز، تیٚلہِ کیٛاہ کرو؟ سر، میں ایک کنکریٹ مثال آپ کو دوں گا۔ آج سے تقریباً 50 سال پہلے کی بات ہے، میں اسی بستی میں رہتا تھا۔ ایک آدمی تھا، بزرگ تھا، سُہ اوس کُنہِ ساتہٕ اَسہِ نٮ۪ماز تہِ پرناوان۔ عمر چھِ تٔمۍ جدوجہد کٔرمٕژ، اس کے پانچ بیٹے تھے۔ پانچ بیٹے تھے، تِمن ٲسۍ وَنان پانٛژھ پانڈو۔ تِہُنٛد ہٲبتھ اوس نصف علاقس۔ لیکن جب ماں اور باپ، یہ بزرگ دو اولڈ ایج میں پہنچے، تو سنا کہ تِمن نہ چھُنہٕ دوا تہِ میلان کِہیٖنۍ۔ اللہ پاک کی قسم، سچ کہتا ہوں، میرا باپ اور اس کے چند ساتھی، وہ اس گھر میں چلے گئے۔ انہوں نے کچھ فروٹ شروٹ، یہ 50 سال پہلے کی بات ہے، تو انہوں نے وہاں پر دیکھا، ییٚمہِ ساتہٕ تسٕنٛدیو نیٚچویو یہِ وُچھ، تِم چھِنہٕ ہفتس ٹھہریمٕتۍ گرٕ اِنسٕے کِہیٖنۍ کہِ اَسہِ آیا ہمسایہِ یہِ وٕچھنہٕ خٲطرٕ۔ تٔتھۍ ووٚن مےٚ کہِ یہِ چھِ محلہٕ کِس فردس چھِ ذمہٕ وٲری۔ اگر میں اپنے باپ کی قدر نہیں کرتا ہوں تو آپ میرے کزن ہیں، تو آپ پر فرض بنتا ہے کہ مجھ پر دباؤ ڈالیں۔ اولڈ ایج ییٚلہِ تِم ژےٚ تہِ ترٛووُتھ کِہیٖنۍ، پَتہٕ چھُ اَمہِ پَتہٕ تھوڑا بہت پَکان سٔرکٕلَس نٮ۪بَر، پَتہٕ چھِ تِہٕنٛز ذِمہٕ وٲری۔ ییٚلہِ نہٕ یِم سٔرکٕل فیل گٔے، پَتہٕ چھُ بَنان سُہ یہِ مجبوٗری چھِ سُہ بَنان پَتہٕ۔ اس لیے ضروری ہے کہ آپ اپنے گھر کا خیال رکھیں، آپ اپنے ہمسایوں کا خیال رکھیں، اپنے رشتہ داروں کا خیال رکھیں۔ ڈیولپ کیجیے ایک وہ نیٹ ورک، سُہ نیٹ ورک ژَٹو أسۍ، سُہ پھُٹراوو أسۍ، پَتہٕ دَپو أسۍ یہِ مٲلِس ماجہِ گٔے بے قدری۔ اگر نیٚچوٗ واتہِ نہٕ کِہیٖنۍ، بابتھرس کیٛاہ گوٚو؟ بیٚنتھرس کیٛاہ گوٚو؟ مامترِس بٲیِس کیٛاہ گوٚو؟ پۄپھترِس بٲیِس، ماسترِس بٲیِس کیٛاہ گوٚو؟ تِہنٛدٮ۪ن بچن کیٛاہ گوٚو؟ یہ ان کی ذمہ داری ہے۔ اسلامس منٛز چھُ وذی القربیٰ والیتامیٰ والمساکین وابن السبیل۔ گۄڈٕنیتھ چھُ پنُن ژھانٛڈُن۔ بہٕ نیرٕ کوٹھا پتلونا لٲگِتھ، بہٕ گژھٕ دفتر، تتہِ کرٕ بہٕ نصیحت۔ ارے بھائی، اپنے گھر کو دیکھو، اگر گھر میرا ٹھیک ہے تو کزنز کو دیکھو، اگر وہ ٹھیک ہے تو تھوڑا سا آگے چل کر آگے رشتہ داروں کو دیکھو۔ یہ ہمارا اپنا بگاڑا ہوا ہے۔ بچوں پر میں، ان کی ذمہ داری بھی ہے، لیکن 50% سے کم ہے۔ اور دوسری بات ہے، ییٚلہِ ہورٕ موقعہٕ چھُ، ییٚلہِ ہورٕ اولڈ ایج ہوم چھُ، تیٚلہِ چھِنہٕ یِم انکوریج گژھان۔ یہِ چھُنہٕ سانہِ سوسایٹی خٲطرٕ چھُنہٕ اولڈ ایج ہوم کینٛہہ۔ یہِ ہیٚکہِ بانہٕ نٮ۪بر فٲیدٕ مند ٲسِتھ، مگر سانہِ خٲطرٕ چھُنہٕ فٲیدٕ مند کینٛہہ۔ سماج کیٛازِ کرِ نہٕ یکُت کہِ اگر کُنہِ جایہِ پرابلم چھےٚ، یہِ کرو أسۍ سمٲجی طور محلہٕ پٲٹھۍ حل، اولڈ ایج سوزو نہٕ کینٛہہ۔ محلس چھِ ذمہٕ دٲری بنان۔ اگر أسۍ پنٕنۍ اِتھِکٕس ژھانٛڈو، اگر تتھ وَنو بہٕ تہِ، آپ نے اپنے باپ کے ساتھ خدا نخواستہ ایسا کیا، بہٕ چھُس دَپان، یہِ گوٚو یِمن، مےٚ کیٛاہ اَتھ سۭتۍ؟ پھر مسٹ بن جاتا ہے، وہ مجبوری بن جاتی ہے اولڈ ایج ہوم۔ اگر بہٕ دلچسپی نِمہٕ، شاید بیٛاکھ بچہِ ٹھہرِ نہٕ پتہٕ پننِس مٲلِس ماجہِ، بیٛاکھ بچہِ ٹھہرِ نہٕ کینٛہہ۔ ایک یونٹی بنائیے سماج میں، اپنے ہم خیالوں سے، اپنے رشتہ داروں سے، اپنے ہمسایوں سے ایک نیٹ ورک بنائیے۔ سرپنچ، سُہ کمیُک سرپنچ چھُ اگر سُہ یِمن سمکھِ نہٕ؟ وارڈ ممبر کمیُک وارڈ ممبر چھُ اگر سُہ؟ اگر میٲنِس محلس منٛز کانٛہہ رِٹایٲرڈ افسر چھُ، تٔمۍ ییٖتۍ وُہرِ وُنیُک تام پونٛسہٕ زیٖنمٕتۍ، تٔمۍ کمہِ خٲطرٕ زیٖنۍ؟ نٔمِس سماجُک تنخواہ، نٔمِس سماجُک ٹیکس چھُ تٔمِس، تٔمِس چھُنہ فرض بنان سُہ سَنہِ ہے اَتھ کُنہِ ساتہٕ؟ اگر سُہ یی معموٗلی چکر کرِ یِتھِس گرس، شاید پیٚیہِ محلس تَمہِ ساتہٕ، یِمن اوس فلٲنۍ آمُت یِتھ کٔنۍ۔ تو میں سمجھتا ہوں کہ یۄس ذمہٕ دٲری، سُہ چھُ پنٕنۍ ذمہٕ دٲری کلہٕ پٮ۪ٹھ والان۔ پتہٕ چھِ کُنہِ جایہِ غلطی، سُہ چھُ اُچھالان۔ اگر کسی کی بیٹی غلط ہے تو اچھالتے ہیں، بجائے اس کے کہ تِم طریٖقہٕ کرو أسۍ پٲدٕ کہِ اَتَتھ گٔژھ نہٕ نوبت واتٕنۍ کینٛہہ۔ اگر چانہِ ہمسایہِ دٲری منٛز کٲنٛسہِ لٔڑکی چھُ بالغ گٔمٕژ، پنٕنۍ پٲٹھۍ زِٹھۍ پٲٹھۍ وَنو مٲلِس، بایا، یہِ چھُ غلط گژھان، یہِ چھُ اِسلامَن تہِ ناجٲیز، یہِ چھُ یہِ سماجَس منٛز چھُ ناجٲیز۔ اگر کُنہِ قٕسمٕچ کُنہِ کینٛہہ کٔمی چھِ، پونٛسَن ہٕنٛز کٔمی چھِ، رِشتہٕ ژھانٛڈنَس منٛز کٔمی چھِ، تہٕ پرواے چھُنہٕ کینٛہہ، وَلہٕ أسۍ تہِ کرو اخلٲقی طور ہتو۔ لیکن کوئی اس کے لیے تیار نہیں ہے۔ لیکن ہوٚتھ گٔے غلطی، تَتھ چھِ پَتہٕ سٲری اوٚنٛگُج تُلان۔ کھوٗر صٲب، بہٕ زَن کَرٕ ہا عرض کہِ تُہۍ چھِو وٕنکیٚنَس سرینگرَس منٛز روزان۔ جی۔ تۄہہِ ما چھِ زیرِ نظر یُتھ کانٛہہ معاملہٕ تُہٕنٛدِس علاقَس منٛز آو یہِ کہِ 60 وُہُر یا 90 وُہُر پیرنٹ یِم کٔڑِکھ گَرٕ منٛز نٮ۪بر تہٕ یِمنٕے اولڈ ایج ہومَس منٛز گَرِکیو نی یا تِموٕے نیوٗ یِم یہِ تنظیٖم چلاوان چھِ؟ یُتھ واقعہ ما آو تُہٕنٛدِس؟ ییٚتٮ۪تھ بہٕ بسان چھُس بڈشاہ نگر، یوٚتَتھ تام مےٚ پنٕنۍ جان پہچان چھِ، تَتٮ۪تھ چھُنہٕ یُتھ واقعہ۔ اگر ییٚتٮ۪تھ یَتھ بستی منٛز بہٕ چھُس، اللہ گواہ زٲنِتھ چھُس وَنان، اگر یُتھ قصہٕ تَتہِ گژھِ، تَتہِ چھُ یُتھ سسٹم، وہ ضروٗر جائیں گے، ان کی مدد کریں گے۔ وہ اس اولڈ ایج ہومس تام دِن نہٕ تِم تَتھ واتنَے کِہیٖنۍ۔ یہ میں وثوق سے کہہ رہا ہوں۔ اور جہاں تک میری جان پہچان ہے، وہاں پر اس کا، لیکن سننے میں آتا ہے، باقی علاقوں میں، دور دراز علاقوں میں ایسے واقعوں کے متعلق سنتے ہیں، لیکن جہاں میں رہتا ہوں، وہاں ایسا نہیں۔ اگر یتھ محلس منٛز بہٕ چھُس، خدا گواہ، اگر تتہِ یہِ گژھِ، شاید نیرن تتہِ زِٹھۍ تِم دِنہٕ، یہِ اولڈ ایجُک چھُنہٕ سوالٕے کِہیٖنۍ۔ وہ اس کو حل کر لیں گے، وہ اخلاقی طور حل کریں گے، زور زبردستی ہُہ یہِ، اخلاقی طور وہ حل کر لیں گے اس کو۔ کھوٗر صٲب، اکھ چیٖز کرٕ ہا بہٕ عرض، اخلٲقی زوال، ییٚمِکۍ أسۍ وٕنکیٚنَس مرتکب چھِ گٔمٕتۍ، اَتھ پٮ۪ٹھ چھِ أسۍ عمل پیرا وٕنکیٚنَس اخلٲقی زوالَن پٮ۪ٹھ۔ مےٚ چھُ پننہِ جایہِ باسان، اکھ فیکٹر چھُ سانہِ سوسایٹی منٛز، سُہ چھُ کۄرپشن، چاہے مارل کۄرپشن ونوس یا مٲدی کۄرپشن ونوس۔ مےٚ چھُ باسان، یہِ تہِ چھُ اکھ فیکٹر ییٚمہِ قومُک زوالُک سبب، مادٕ پرستی یُس تُہۍ ونان ٲسِو۔ مےٚ چھُ باسان، یُس کۄرپشن چھِ، یہِ چھِ مادٕ پرستی ہُنٛد اکھ فیکٹر اکھ۔ تُہۍ ؤنۍ تو حظ مےٚ، یہِ کۄرپشنٕکۍ یِم چیٖز چھِ سانہِ سوسایٹی منٛز، اکھ شخص چھُ کُرسی پٮ۪ٹھ ٹاے لٲگِتھ، سوٗٹ بوٗٹ لٲگِتھ، رۄپیَس 4 لَچھ تنخواہ، 3.5 لَچھ تنخواہ، 3 لَچھ تنخواہ۔ یہِ کیٛازِ وَنان أمِس 500 مٔزوٗرِ کرن وٲلِس، تیٚلہِ کرے بہٕ دستخط، مےٚ دِ رۄپیَس 10,000، تیٚلہِ کرے بہٕ فایل فاروٲڈ یا تیٚلہِ کرے بہٕ سینکشن کیس، مےٚ دِ رۄپیَس 50,000۔ اینٹی کۄرپشن تہِ چھِ کٲم کران، تِمو تہِ رٔٹۍ واریاہ نامی گرامی مُلٲزِم رٔٹِکھ، چاہے آر اینڈ بی یَس منٛز یا پی ایچ ای یَس منٛز یا محکمہ مالَس منٛز، تقریباً دۄہے دۄہے کانٛہہ نتہٕ کانٛہہ، کانٛہہ نتہٕ کانٛہہ چھُ اَتھ ٹریپَس منٛز یِوان اینٹی کۄرپشن کِس۔ مگر سُدھارا چھُنہٕ کُنہِ یِوان، سُدھارا چھُنہٕ کُنہِ یِوان۔ روزانہٕ چھِ پُلیٖس کاروٲیی کران، ڈرگ والٮ۪ن رٹان۔ آز رٔٹِکھ پانٛژن جاین پانٛژھ، یوٗت مال گوٚو برآمد۔ آز رٔٹِکھ، بیٚکہِ دۄہ رٔٹِکھ 10 جاین 10، یوٗت مال گوٚو برآمد۔ وُنِس تامَتھ رٔٹِکھ ساسہٕ واد ڈرگ وٲلۍ، ساسہٕ واد کۄرپشنسٹ، یِم مجبوٗر چھِ کران أمِس غریٖبَس سۭتۍ کۄرپشن۔ مگر سُدھارا آو نہٕ سماجَس منٛز کینٛہہ، سُدھارا آو نہٕ سماجَس منٛز کینٛہہ۔ نہ گٔے ڈرگس کٕننَس منٛز کٔمی، نہ گٔے ڈرگس کنزیوٗم کرنَس منٛز کٔمی، نہ گٔے کۄرپشن رٹنَس منٛز کٔمی، نہ گٔے کۄرپشن دِنَس منٛز کٔمی۔ یہِ کیٛاہ وجہ چھُ؟ تۄہہِ کوٚروٕ بڑٕ اصل سوال۔ یَتھ وَنان چھِ دُکھتی رگ۔ گۄڈٕنیتھ چھِ کۄرپشنس چھِ میانہِ حسابہٕ ڈیفِنیشن غلط۔ تُہۍ چھِو مُلٲزِم، تۄہہِ چھُ 10 بجہِ واتُن، تُہۍ چھِو افسر اتِکۍ، تۄہہِ چھُنہٕ سرکٲرۍ طور کُنہِ جایہِ آوریار، تۄہہِ چھُ دفتر گژھُن۔ تُہۍ چھِو واتان 10:30 دفتر۔ بہٕ چھُس دُکاندار، بہٕ چھُس اوور ڈیٹ چیٖز کٕنان۔ چیٖزس اوس آز چلان اپریل، مارچس منٛز اوس اتھ ڈیٹ گوٚمُت۔ بہٕ چھُس سونٛچان، یہِ چھُ افسر، أمِس اوس 10 بجہِ واتُن۔ أمۍ سٕنٛز نٔر چھِ اوٚتتھ تام، أمۍ کٔر اتھ ژوٗر وقتس۔ ییٚلہِ نہٕ أمِس اللہ تعالیٰ یا سماج رٹہِ، مےٚ کتہِ رٹہِ یتھ منٛز کہِ یتھ چھُ اوور ڈیٹ اکھ رٮ۪تھ گوٚمُت۔ یِتھے کٔنۍ چھُ موٚزوٗر۔ یہِ چھُ عام مثالٕے گٔمٕژ کٔشیٖرِ منٛز زِ کٲشُر چھان دٔسِل موٚزوٗر اَنُن، یہِ تَموکھ کۭتِس کالَس چیٚیہِ، یہِ بَتہٕ کۭتِس کالَس کھیٚیہِ۔ یہِ چھُنہٕ زانٛہہ مسجد منٛز نٮ۪ماز پَرنہِ گژھان۔ ییٚلہِ بیٚکہِ سٕنٛدِ کار آسہِ، تَمہِ ساتہٕ چھُ مسجد منٛز گژھان تقریٖباً یہِ 15 مِنٹ یورٕ، 15 مِنٹ تورٕ، 15 مِنٹ گٔے نٮ۪مازِ، اکھ گٲنٛٹہٕ چھُ اَتھ گژھان نٮ۪ماز چھِ باجماعت پَرٕنۍ، گَرِ چھُنہٕ پَران کِہیٖنۍ۔ مُلٲزمٕے یوتن چھُنہٕ اتھ منٛز کینٛہہ۔ اکھ چھُ اکہِ رنگہٕ، بیٛاکھ چھُ بیٚکہِ رنگہٕ، بیٛاکھ چھُ بیٚکہِ رنگہٕ، بیٛاکھ چھُ بیٚکہِ رنگہٕ۔ پرٛٮ۪تھ کانٛہہ چھُ اتھ منٛز مُلوث۔ ایز پیرنٹ، ییٚمہِ ساتہٕ مےٚ اخلٲقیات بچن مےٚ دِژ نہٕ کِہیٖنۍ، مےٚ کٔر کۄرپشن۔ ایز بچہِ چھُ مےٚ پننٮ۪ن والدینن احترام کرُن، مےٚ کوٚر نہٕ کِہیٖنۍ، مےٚ کٔر کۄرپشن۔ پونٛسہٕ وول چھُ، سُہ چھُ ہاے لایٹ گژھان۔ باقٕے کۄرپشن ہر جگہ ہے۔ ییٚلہِ نہٕ بہٕ پننِس پانس، بہٕ دِمہٕ أتھۍ پوینٹ بیٚیہِ، یوٚتام نہٕ بہٕ پنُن پان سُدھارٕ امہِ کۄرپشن نِش، ہُتہِ بیٚکِس وَنو ژٕ سُدھار سا۔ اکھ چیٖز۔ دوٚیِم چیٖز چھُ، ییٚمہِ ساتہٕ یِم ڈرگس چھِ، ڈرگس چھِ زٕ چیٖز۔ اکھ گوٚو پروڈکشن کتہِ چھِ گژھان، پتہٕ گوٚو سپلائر کتہِ چھُ، پتہٕ گوٚو ٹرانسپورٹر کُس چھُ، پتہٕ گوٚو رِسیٖور کُس چھُ، پتہٕ گوٚو ڈِسِمِنیٹ کس چھُ گژھان۔ ییٖتۍ چھِ اتھ منٛز۔ اور میں وثوق سے کہوں گا، جو حکومت کے اعلیٰ پائے کے لوگ ہیں، ان کے پاس یہ سب کچھ پتہ ہے۔ پیدا کہاں سے ہوتا ہے، شروع کرتا، کس کے ہاتھ چلاتا ہے، کہاں جاتا ہے، کہاں چلتا ہے، یہ ان سب کو پتہ ہے۔ بہٕ وَنو تۄہہِ اکھ مثال دِمو، شاید ما آسہِ مےٚ اَکہِ پھِرِ تۄہہِ ووٚنمُت۔ برما میں جو حکومت ہے، تَتھ چھِ ایریاہَس چھِ وَنان گولڈن ٹرائنگل، برما، تھائی لینڈ تو لاؤس۔ وہاں پر یہ ڈرگس بہت ملتے ہیں۔ وہاں کی حکومت ڈرگ سپلائرز جو ہے ان سے لون لیتی ہے، اتنے وہ امیر ہیں۔ کولمبیا چھُ اکھ مُلک ساؤتھ امریکہس منٛز، وینزویلا چھُ بیٛاکھ، میکسیکو چھُ بیٛاکھ۔ وہاں پر شاید وہاں کے بڑے افسر ڈرگ کے ساتھ کام کرتے، ان کی اجازت کے بغیر گھر سے بھی نہیں نکلتے۔ ان کا نیٹ ورک اسٹرانگ ہو چکا ہے۔ یہ بھی ہو سکتا ہے کہ میں ایک ملک کا آدمی ہوں، آپ دوسرے ملک کے آدمی، آپ کی حکومت کو میں امبیلنس کرنے کے لیے ڈرگس انٹروڈیوس کروں گا۔ شاید کمیونٹی وائز چھُ یہِ گژھان، ہُہ چھُ ہُمہِ کمیونٹی گٔژھِنۍ یِہٕنٛز کمیونٹی خراب، کٔرِو سا ڈرگ سپلائی۔ اور بعد میں کیا ہوتا ہے؟ بعد میں وہ بھی فنا، میں بھی فنا۔ اگر کشمیرس منٛز ڈرگس یِوان چھِ، جنرلی کہتے ہیں کہ سرحد پار سے آتے ہیں، کرناح سے آتا ہے، اوڑی سے آتا ہے۔ تو ایک بار میں نے اوڑی میں یہ بھی سنا کہ وہاں پر وہ اوڑی تک گاڑی چلتی تھی لوگوں کو آنے جانے میں، وہ جو تجارت چل رہی تھی جو مفتی سعید کے زمانے میں، ان گاڑیوں میں پھر یہ ڈرگس بھی چلتے تھے، پھر انہوں نے وہ بند ہی کیا۔ مجھے بتائیے کہ جب ملیٹنٹ نہیں آ سکتا ہے، یا یہاں سے وہاں جا سکتا ہے، یا وہاں سے، لاکھوں لوگ اس کی حفاظت کے لیے ادھر بھی ہیں، ادھر بھی ہیں، یہ ڈرگس کیوں آتے ہیں؟ اب جب وہاں پہنچ گئے تو اس کے بعد سرینگر تک، ییٚتہِ کِنۍ چھُ اگر کُنہِ جایہِ قتل گژھِ، پولیس یژھِ، وہ ودن 24 آورز سے نکالتے ہیں، یہ کس نے کیا، کہاں کیا، کیسے۔ آز چھُ موبایلس پٮ۪ٹھ لوکیٹ گژھان، کر کوٚرُن، کِتھ کٔنۍ کوٚرُن، کتٮ۪تھ کوٚرُن۔ یہ ڈرگ چھُ کِتھ کٔنۍ، ان کا کیوں نہیں حکومت کو پتہ ہوتا ہے؟ میں سمجھتا ہوں کہ جو ہمارے بالا لوگ ہیں، انہیں ہر، یِمن چھُ پرٛٮ۪تھ جایہِ پتہ۔ اچھا، بیٛاکھ چیٖز، آؤٹ آف وے کر تۄہہِ سۭتۍ اکھ، اگر تُہۍ بٔڑۍ افسر چھِو، ایڈمنسٹریٹر چھِو، ڈویژنل کمشنر چھِو، چیف سیکرٹری چھِو، پرایم منسٹر چھِو، تُہۍ چھِو مےٚ دپان، کھوٗرٕ صٲب گوٚو حظ کرپشن نِش پاک، تَلہٕ حظ مےٚ ہاو کَتٮ۪تھ چھُ کرپشن۔ بہٕ کرہو تۄہہِ سوال، مےٚ دِتھ ژٕ پروٗف کرپشن ہُنٛد کِہیٖنۍ۔ تُہۍ چھِو مےٚ نِش ژھانڈان پروٗف تہِ کرپشن چھا کُنہِ جایہِ چلان، ییٚلہِ کہِ مےٚ چھِ پتہ کرپشن چھُ چلان۔ میں آپ سے کہتا ہوں کہ آپ افسر ہیں، آپ ڈویژنل کمشنر ہیں، آپ چیف سیکرٹری ہیں، آپ وزیر اعظم ہیں، آپ وزیر اعلیٰ ہیں، ذرا آپ مجھے پریکٹیکلی پروف دکھائیے کہ کرپشن نہیں ہے۔ لُکہٕ ہتھ چھِ ییٚتٮ۪تھ پکان، یِمن دپو أسۍ پنُن ناو لیکھزیو نہٕ کِہیٖنۍ۔ لیکھِو سا کتٮ۪تھ کتٮ۪تھ چھُ، کۭژاہ کۭژاہ کرپشن چھِ گژھان۔ 24 گھنٹے میں آپ کو شاید 24,000 کمپلینٹس آئیں گی، کیونکہ ان پر کمپلینٹ کرنے والے کا نام نہیں لکھا ہوا ہے۔ کُس جاے چھنہٕ کرپشن چھِ۔ اور حکومت جو ہے، حکومت گٔیہِ، أسۍ چھِ ونان کٲشِر پٲٹھۍ، ریٚیہِ پٔکۍ نہٕ حکومت کہِ اجازتہٕ ورٲے، تو انہیں پتہ نہیں ہے کہاں سے آتے ہیں، کیوں آتے ہیں۔ تُہۍ ہیٚکِو نہٕ تدارُک کٔرِتھ کینٛہہ، بہٕ ہیٚکہٕ نہٕ تدارُک کٔرِتھ کینٛہہ۔ یہِ گٔے یِژھٕے ہِش کتھا، سگریٹ ڈبہِ چھُ لیٖکھِتھ، کینسر اس سے ہوتا ہے۔ یہِ تہِ چھِ ونان سکوٗلس منٛز چیٖزیو نہٕ کینٛہہ، دفترس منٛز چیٖزیو نہٕ کینٛہہ، گاڑِ منٛز چیٖزیو نہٕ کینٛہہ۔ یہِ تہِ چھُ پتہ کہِ 40% چھِ کٔشیٖرِ منٛز سگریٹ چٮ۪وان۔ اگر بہٕ چھُس سگریٹ چٮ۪وان، بہٕ چھُس اکھ ڈٔبۍ دۄہس چٮ۪وان، اگر بہٕ 50 رۄپیہِ چٮ۪وان، 40 ؤرین کوتاہ چٮ۪مہٕ بہٕ؟ ییٚلہِ مےٚ چٮ۪و 40%، یہ خربوں روپے بن جاتا ہے۔ حکومت کو پتہ نہیں، لیکن بہٕ چھُس حکومت، ایڈمنسٹریشن نِش چھُس بہٕ اکھ ناخواندٕ انسان۔ ییٚلہِ مےٚ ناخواندس پتہ لٔج زِ کٔشیٖرِ منٛز چھِ 1 خرب رۄپیہِ سگریٹن پٮ۪ٹھ خرٕچ گژھان، بیٚیہِ چھُ ماحول تہِ خراب گژھان، بیٚیہِ چھِ امہِ سۭتۍ پھیپھڑٕ حبسس وال تہِ، بیٚیہِ چھِ پٮ۪وان أسۍ ڈاکٹر تہِ لاگٕنۍ، بیٚیہِ چھِ پٮ۪وان پتہٕ علاج خٲطرٕ بٮ۪مار تہِ، تَس گژھِ بیٛاکھ نفر سۭتۍ آسُن، پتہٕ گوٚو گاڑِ ہُنٛد پیٹرول تہِ، پتہٕ گٔے أمۍ سٕنٛدِ خٲطرٕ الگ ڈاکٹر تہِ، پتہٕ گٔے نٔرس تہِ، پتہٕ گٔے خبرِ گژھن وٲلۍ تہِ۔ یہ خربوں سے زیادہ خرچ ہو جاتا ہے۔ گرٕ چھِ امہِ سۭتۍ فنا گژھان۔ کیا حکومت کو پتہ نہیں ہے، وہ اس پروڈکشن کو ختم کیوں نہیں کر لیتے ہیں؟ یہ سگریٹ بنتے کہاں، وہاں پر ختم کیوں نہیں ہوتا ہے؟ مےٚ رٹن، ژےٚ چیوٚتھ سکوٗلس منٛز سگریٹ، ژےٚ چیوٚتھ گاڑِ منٛز سگریٹ، نِیو بٔرِوُن سُہ جیل، بٔرِوُن سُہ، ژٕ کیٛازِ اوسُکھ چٮ۪وان؟ بھئی یہ آتا کہاں سے ہے؟ یِتھ کٔنۍ مےٚ ٲدۍ ووٚن، ٹیررسٹ یُس چھُ، ٹیررسٹ یہ بن گیا کیسے؟ اس کو کس چیز نے بنایا؟ أمِس اوس نہٕ بتہٕ کِہیٖنۍ، تَوَے ما گوٚو اَتھ منٛز؟ أمِس ما اوس مار کُٹٲیی کانٛہہ کران؟ أمِس ما اوس اخلٲقی دباو کُنہِ جایہِ؟ أمِس وہ اس چیز کا سدباب کیجیے، یہ خود سنبھل جائے گا۔ سگریٹ جہاں سے اس کی گروتھ ہوتی ہے، جہاں سے اگایا جاتا ہے، جو اس کے یہ بڑی بڑی فیکٹریاں جو ہیں، جو گورنمنٹ کو ٹیکس دیتے ہیں، جو گورنمنٹ رجسٹرڈ ہے، یہ وہاں سے شروع۔ یہ ہے کرپشن کا، حکومت کے پاس سب کچھ پتہ ہے۔ آپ اور میں، ہم صرف، أسۍ چھِ کٲشِر پٲٹھۍ دِل بہلٲیی کران، کرپشن گژھِ ختم گژھٕنۍ۔ کہاں ہوگی؟ جس کے پاس سیکورٹی ہے، جس کے پاس پولیس ہے، جس کے پاس سائبر کرائم ہے، تِم ہٮ۪کان چھِ ؤنِتھ کہِ ژوٗر کپٲرۍ آو، کوٚت گوٚو، کیٛاہ گوٚو، بینک ڈکیتی کٔمۍ کٔر۔ ان کو یہ پتہ نہیں ہے کہ یہ کرپشن کہاں سے ہوتی، کیوں ہوتی ہے، کون کرے گا؟ بہٕ چھُس أکِس جایہِ مجبوٗر، ژٕ چھُکھ بیٚکِس جایہِ مجبوٗر۔ باقٕے یہ سب حکوٗمت، یِمن چھِ ووٹ اَمے خٲطرٕ، ان کے لاکھ روپے اسی لیے تنخواہ ملتی ہے۔ تۄہہِ چھُو معموٗلی زِندگی، تۄہہِ چھُو 10، 20، 30، 40 ساس، 50 ساس۔ بٔڑِس افسرس چھُ 4 لچھ رۄپیہِ تنخواہ، بیٚیہِ چھَس گٲڑۍ تہِ، بیٚیہِ چھُس باقٕے، بیٚیہِ گوٚژھ بَڑٮ۪ن سکوٗلن ایڈمِشن، بیٚیہِ گژھِ ہوٲیی جہازس منٛز ہور تہِ یور تہِ، بیٚیہِ گوٚژھ، یہ اس کا کام ہے، وہ کرے۔ بہٕ کیٛاہ وَنہٕ تٔمِس، ہَتَس کرپشن چھِنہٕ، یہِ کر تہٕ بنٛد۔ یِمے چیٖز چھِ پتہٕ جنم دِوان، ییٚمہِ ساتہٕ سماجس منٛز غٲر قانوٗنیت پھٔہلان چھِ۔ یِتھ کٔنۍ وٕنکیٚنَس ہمساے مُلک پٲکِستانَس منٛز گژھان چھِ۔ کوئی گھر سے نکلتا ہے تہٕ تَس چھُنہٕ یہِ پَتہٕے روزان، بہٕ واتہٕ گرٕ واپس کِنہٕ کِہیٖنۍ، کیٛازِ تٔمۍ چھِ آسان یِتھَے کٔنۍ یِمے چیٖز کٔرمٕتۍ۔ تو کرپشن جو ہمارے بس میں نہیں ہے۔ کھوٗرٕ صٲب، سٲنۍ بُزرگ ٲسۍ وَنان، حرامس چھُنہٕ آرام کینٛہہ، حرامس چھُنہٕ آرام کینٛہہ، حلالس چھُنہٕ زوال زوال کینٛہہ۔ یہِ ٲسۍ سٲنۍ بُزرگ وَنان، بہت اچھی بات ہے۔ حلالس چھُنہٕ زوال کینٛہہ۔ مےٚ وَن تہٕ حظ، یُس یہِ حرام کمایہِ پٮ۪ٹھ بچہِ پلہِ یا حلال کمایہِ پٮ۪ٹھ بچہِ پلہِ، یِمن گژھِ پانہٕ ؤنۍ کینٛہہ فرق؟ واریاہ فرق گژھِ، واریاہ فرق گژھِ۔ مگر بہٕ چھُس خۄش، کہِ مےٚ چھِ ایجوکیشنس منٛز کٲم کٔرمٕژ۔ مُشکِلن آسہِ کانٛہہ دۄہ، ییٚمہِ دۄہ بہٕ 10 بجہِ آسہٕ نہٕ سکوٗل ووتمُت کینٛہہ، تَس آسہِ جنرل وجہ آسہِ، دوٗر آسہِ ڈیوٹی، بس آسہِ مِس گٔمٕژ۔ ادروایز چھُس نہٕ بہٕ، مےٚ چھِ کیجوَل لیٖو تہِ واریاہ گٔمٕتۍ۔ یَتھ سٹیجَس پٮ۪ٹھ ییٚمہِ ساتہٕ بہٕ اکھ لۄکُٹ مُلٲزِم رِٹایر گوس، مےٚ چھُ وٕنکیٚنَس تہِ کٲف پننِس پانَس پٮ۪ٹھ، میں نے کام اچھی طرح کیا ہے۔ أکِس جایہِ، أکِس محفِلہِ منٛز اوسُس بہٕ، تہٕ بہٕ اوسُس تَتھ محفِلہِ منٛز، یِم نفر 8-10 ٲسۍ، تِمن منٛز اوسُس بہٕ قدرِ ادنا نفر۔ اکھ نفر ووت بیٚکِس، تِمن دۄہن ٲسۍ ییٚمہِ ساتہٕ دعوتس پاوتس گژھو، پتہٕ اوس اکھ چیٖز کران، تِم ٲسۍ پلیٹس منٛز سگریٹ تہِ پیش کران۔ ساروِیو تُل سگریٹ، مےٚ تُل نہٕ کِہیٖنۍ۔ تہٕ اکھ ووت بیٚکِس، دوٚپنَس، "أزِکۍ لٔڑکہٕ چھِ اصل، یِم چھِنہٕ سگریٹ چٮ۪وان کینٛہہ۔" تو دوسرا آدمی جو اس وقت ایگزیکٹو انجینئر تھا، تو اس نے کہا، "چین کتھ، یِمن کۭژاہ چھِ تیٖژ آمدنی؟" یہ مجھے چھلنی ہو گیا میرا جگر۔ میں نے کہا کہ ایک ڈسٹرکٹ لیول کا افسر اس طرح سوچتا ہے کہ سگریٹ نہ پینے والا اس لیے نہیں پیتا کہ اس کے پاس پیسے نہیں ہیں، حالانکہ جو غریب لوگ تو ان دنوں تھے، وہی زیادہ پیتے تھے۔ ییٚمہِ ساتہٕ اتھ سماج کِس اتھ لیولس منٛز یہِ سونچ چھُ، ییٚمہِ ساتہٕ یہِ سونچ چھُ، وۄنۍ یتھ لیولہِ منٛز کیٛاہ کرو أسۍ؟ ہم بے دست و پا ہیں، ہماری کوئی نہیں سنے گا، آپ کی کوئی نہیں سنے گا، میری کوئی نہیں سنے گا۔ کرپشن چھِ سٲنِس خوٗنس منٛز، وۄنۍ گوٚو آرام تہٕ حرامس چھُنہٕ آرام کینٛہہ۔ تَلہٕ حض ہسپتال گژھ، تَتہِ وٕچھ بٮ۪مار چھا أمیٖر زیادٕ کِنہٕ غریٖب، کینسر کَتہِ چھُ زیادٕ، ہارٹ پیشنٹ کم چھِ زیادٕ۔ تَلہٕ حض سماجس منٛز وٕچھ یِم أمیٖر زیادٕ یِم کارن وارن منٛز چھِ پکان، تِمن یُس ڈرگ چھُ، سُہ چھا أمیٖرن زیادٕ کِنہٕ غریٖبن چھُ؟ یُس شو تِہُنٛد چھُ، سُہ چھُ اَسہِ تہِ دھوکہٕ دِوان۔ آپ ایک بڑی کار میں گھومتے ہیں، لیکن آپ کے جگر میں کتنی پریشانیاں ہیں، یہ دیکھنے والا اس کا اندازہ نہیں کر سکتا ہے، اسی لیے اس کو آرام نہیں ہے۔ یہ میں وثوق سے کہتا ہوں، حرام کو آرام نہیں ہے۔ تِم چھِ شو یوتن۔ غلام حسن صٲب، السلام علیکم، تُہۍ چھِو حض ٹھیٖک؟ اہن حض، شُکُر خۄدایَس کُن، گٲڑۍ ہُہ یہِ، لیکن دل میں کیا گزرتی ہے؟ انہی کے بچے ڈرگس کرتے ہیں، انہی کے بچے آوارہ گردی کرتے ہیں، انہی کے یہی لوگ رشوت لے کر بھی، پتہٕ چھِ مسجد تہِ رۄپیہِ ساسا دِوان، پتہٕ چھِ غریٖبس تہِ بیٚکِس ہاوُن دِوان رۄپیہِ ساسا، لیکن ان کا دل کتنا چھلنی ہے، ان کو کتنی بے آرامی ہے، وہ ہم جانتے ہیں۔ اور بعد میں انہی لوگوں کو اولڈ ایج ہوم بھی دیکھنا پڑتا ہے۔ ان کو آرام نہیں ہے۔ حلالس چھُنہٕ زوال کینٛہہ۔ حلالس چھُنہٕ زوال کینٛہہ۔ میں اپنی بات کروں گا، بہٕ چھُس، اللہ تعالیٰ رٔچھِن منہمی نِش، تو میں سمجھتا ہوں کہ میں نے اپنی محنت سے کام کیا ہے اور میں اس وقت 77 ایئرس ہوں، تو آپ کے سامنے چلتا پھرتا ہوں۔ تو میں کہتا ہوں کہ شاید اللہ کی یہ مجھے عنایت ہے، میں اس وقت ہسپتال میں ایز ہارٹ پیشنٹ نہیں ہوں، میں اس وقت ہسپتال میں ایز کینسر پیشنٹ نہیں ہوں، میں ہسپتال میں اس وقت ہڈی کہیں ٹوٹی ہوئی ہے تو اس حالت میں میں آپ کے سامنے اچھی طرح بات چیت کرتا ہوں، کٲشِر پٲٹھۍ ہاکھا بَتہٕ چھِ کھٮ۪وان۔ تو یہی ہے آرام، جب دل کا سکون ہے، یِہوے چھُ اللہ تعالیٰ ہَس نِش۔ یہِ وَنو نہٕ سکوٗن، یہِ مطلب، بہٕ دِمہٕ تۄہہِ یِتھ کٔنۍ مثال، 5000 منٛز اوس پِتٕر حضرت حمزہ رضی اللہ تعالیٰ عنہ، وہ جنگ میں شہید ہو گیا، اس کا جگر نکال دیا گیا۔ أسۍ وَنوا تیٚلہِ تٔمۍ کوٚر نہٕ آرام کینٛہہ؟ اس کا دل اس شہادت میں مطمئن تھا، اس نے زندگی میں کامیابی پائی۔ مگر أسۍ دَپو ہے کہ اس کو قتل کیا گیا، دیکھو اگر ان کے ساتھ نہ ہوتا شاید وہ اس کی زندگی بچ جاتی، لیکن جو ایٹرنل لائف ہے اس نے اس کو پا لیا۔ تو اگر آپ حلال کمائی کریں گے تو شاید آپ کے بچے آپ کو عزت کریں گے، سماج آپ کی عزت کرے۔ تو اللہ تعالیٰ نے جس چیز کو آرام کہا ہے وہ تو ہمیں ملتا ہے۔ شو دکھاوُن، بہٕ چھُس دۄہے سوٗٹ بدلاوان، بہٕ چھُس دۄہے کارٕ بدلاوان۔ لوگ کہیں کہ یہ آرام کرتا ہے، یہ آرام نہیں ہے، یہ ہم جانتے ہیں کیونکہ ہم نے 70 سال میں تھوڑی سی یہ سماجیات سمجھ لیا ہے، سائیکالوجی چھِ اَسہِ پٔرمٕژ، نفسیات چھِ پٔرمٕژ کہِ شو کیٛاہ چھُ تہٕ أنٛدرٕ کیٛاہ چھُ۔ نیٚبرٕ چھُ نُندٕ بون، أنٛدرٕ چھُ کیٛاہ چھِ وَنان؟ ژھۄکہٕ کوٗن کِنہٕ کیٛاہ تام چھِس وَنان؟ ژھۄژٕ کوٗن۔ ژھۄژٕ کوٗن أنٛدٕر، یہ اندر سے کھوکھلے ہوئے ہیں۔ اور بعد میں جب دوسری دنیا میں جائیں گے، تو اگر بحیثیت انسان، یِم أسۍ وَنان چھِ، حرامس چھُنہٕ آرام کینٛہہ، حلالس چھُنہٕ زوال کینٛہہ، وہ مطمئن ہے، مرنے کے وقت بھی مطمئن ہے، آخرت کی زندگی بھی، جو اصلی زندگی، وہاں مطمئن ہوں گے۔ ییٚتہِ کٔرۍ تن کوتاہ کران، لیکن یعنی کہِ کھوٗرو صٲب، پروردگار سٕنٛز نظر چھِ دۄنوٕنی چیٖزن۔ بالکل، بالکل، یہ تو حرامس پٮ۪ٹھ تہِ، حلالس پٮ۪ٹھ تہِ۔ بالکل۔ حرام کماون اللہ تعالیٰ چھُ لا مکان تہٕ لا زمان تہٕ لا مکان۔ تَس چھُ دُنیہکِس پرٛٮ۪تھ کوٗنس پٮ۪ٹھ پرٛٮ۪تھ وِزِ نظر۔ مےٚ پٮ۪ٹھ چھَس نظر، چیٖنَس پٮ۪ٹھ منٛز چھَس فی نفرَس پٮ۪ٹھ نظر، امریکہ کِس فی۔ آز برونٛہہ 10,000 ؤری تہِ ٲسٕس نظر، آز پَتہٕ 10,000 ؤری چھَس۔ اللہ تعالیٰ ہَس چھُ یہِ وصف لا زمان، لا مکان۔ تَس چھِ پرٛٮ۪تھ وِزِ پرٛٮ۪تھ شخصَس پٮ۪ٹھ نظر۔ یہِ بہٕ نیت کَرٕ، تَس چھِ، وٕنہِ چھِ آسان مےٚ نیت کَرنَے، تَس چھِ پَتہ اللہ تعالیٰ ہَس کیٛاہ نیت کٔرٕنۍ۔ اس لیے وہاں سے کوئی بچ نہیں پائے گا۔ یعنی کہِ پروردگار چھُ حلال کماون وٲلِس سۭتۍ تِتھے پٲٹھۍ نِپٹان، یِتھ پٲٹھۍ، بالکل، پوٗرٕ۔ یِتھ پٲٹھۍ جٲیز آسہِ، یِتھ پٲٹھۍ جینوَن آسہِ۔ چھُ قرآن شریٖفَس حرام آیت، کماون وٲلِس سۭتۍ چھُ تِتھے پٲٹھۍ نِپٹان۔ ومن یعمل مثقال ذرة خیرا یرہ۔ یہ پورے دانے دانے کا حساب ہے۔ تَتہِ چلن نہٕ دٲے خٲر کینٛہہ، تَتہِ چلن نہٕ تٲویٖز کینٛہہ، تَتہِ چلن نہٕ لوٗکن بتہٕ کھیاوُن کینٛہہ، تَتہِ چلہِ نہٕ یہِ حرامُک پونٛسہٕ، رُشوت اوٚن اورٕ تہٕ پتہٕ دیُت یورٕ نیاز، پتہٕ دیُت مُسافِر، یہ نہیں چلے گا وہاں پر۔ وہاں پر اللہ تعالیٰ چھُ، اللہ تعالیٰ، اگر اللہ تعالیٰ آسہِ نہٕ کِہیٖنۍ، تیٚلہِ کُس غریٖب بچہِ؟ تیٚلہِ بچہِ نہٕ کٕہٕنۍ، تیٚلہِ مرِ ہے نہٕ أمیٖرٕے کِہیٖنۍ۔ تِمن خٲطرٕ دوا تہِ ٲسۍ، تِمن خٲطرٕ علاج تہِ، وہ بھی مر جاتے ہیں، ان کو بھی وہیں جانا ہے۔ یعنی کہِ حرام کماون وٲلِس پٮ۪ٹھ چھِ سُہ پوٗرٕ نظر تھٲیِتھ، تٔمِس سۭتۍ تہِ چھِ نِپٹان۔ اکھ گوٚو یہِ کہِ اللہ تعالیٰ سۭتۍ۔ بیٛاکھ گوٚو، ایز انسان چھُ مےٚ اتھ پٮ۪ٹھ تیٖژ یژھ پژھ، ییٖژ مےٚ یژھ پژھ چھِ یہِ کہِ بہٕ چھُس وٕنکیٚن زِندٕ۔ بہٕ چھُس وٕنکیٚس زِندٕ، اتھ پٮ۪ٹھ چھُنہٕ کانٛہہ شک۔ یِتھے کٔنۍ چھِ مےٚ یژھ پژھ کہِ اللہ تعالیٰ تہِ چھَڑِ نہٕ تتہِ کِہیٖنۍ۔ وہاں کہِ رِشوتن چھِ اکھ، تۄہہِ ما گوٚو یہِ، اکھ آوُٹ آف ٹرن وَنہٕ بہٕ اکھ کوسچن۔ بہٕ گوٚوُس اَکہِ دۄہ جوٚم چھُس بہٕ گژھان، تَتہِ یہِ جیٚمہِ کھوٚتُس بہٕ ٹرینہِ، تہٕ مےٚ اوس گۄڈٕنیُک چکر سُہ ٹرینہِ، تہٕ بہٕ اوسُس کھوژان، خبر ییٚتہِ کیٛاہ چھُ، ییٚتہِ ما مارن۔ اَتہِ چھِ ٹرینہِ منٛز نفرا اکھ، لۄکٹُے لٔڑکہٕ، أمِس چھِ جاے اَتٮ۪تھ۔ مےٚ دوٚپمَس، کھوٗژۍ کھوٗژۍ بہٕ بیٚہمہٕ۔ دوٚپُن، نہ، یَتھ چھُ بیٛاکھ نفر۔ چلو، ٹرین گٔے چالوٗ۔ تَمہِ پٮ۪ٹھ یوٚتام یہِ پٹھان کوٹ تہِ وٲژ، اَتھ کھوٚت نہٕ کٕہٕنۍ۔ مےٚ دوٚپمَس، دوٚپُن، ہے، اگلے اسٹیشن پر ہے۔ ییٚلہِ اگلے اسٹیشن پٮ۪ٹھ تہِ کَتَتھ تام، اَتہِ تہِ چھُنہٕ کِہیٖنۍ۔ وۄنۍ چھُس بہٕ کھوٗژۍ کھوٗژۍ، میں ڈر رہا تھا۔ مےٚ دوٚپمَس، ییٚمہِ ساتہٕ ژےٚ سُہ نفر یی، تَمہِ ساتہٕ وَن، خدا کے لیے مجھے بیٹھنے دے، میں تھک گیا۔ أمِس ژوٚل اَسُن نیٖرِتھ تہٕ بیوٗٹھ۔ وَتہِ چھُنہٕ کھسان کٕہٕنۍ۔ مےٚ ژےٚ دوٚپ ٲدۍ، دوٚپُن، مےٚ باسیٛو ژٕ ویوٚٹھ پھوٚٹھ اِنسانا، چانہِ سۭتۍ، ژٕ کَتہِ اوسُکھ؟ دوٚپُن، بہٕ اوسُس کٹرا گوٚمُت، یہِ یاترایہِ۔ مےٚ دوٚپُس، اچھا، کر گوٚوکھ؟ دوٚپُن، راتھ اوسُس گوٚمُت ہُہ یہِ۔ دوٚپُن، تَتہِ چھِ مگر أڑۍ لوٗکھ، تِمن گوٚو ہفتہٕ ہفتہٕ تہِ، تِمن آو نہٕ یہِ درشنس بٲرۍ کِہیٖنۍ۔ مےٚ دوٚپُس، ژٕ کر گوٚو؟ دوٚپُن، بہٕ گوٚوُس راتھ۔ مےٚ دوٚپُس، ژےٚ کِتھ کٔنۍ آیی؟ دوٚپُن، بہٕ اوسُس لٲنہِ منٛز بِہِتھ، مےٚ ہسا کٔڑ رۄپَے اکھ، مےٚ دِژ پُلسہٕ وٲلِس۔ تٔمۍ نیوٗنَس بہٕ آوُٹ آف ٹرن تہٕ بہٕ آس۔ تہٕ چوٗنٛکہِ وۄنۍ ٲس أمِس اِنٹِمیسی گٔمٕژ، تہٕ مےٚ ووٚن أمِس، مےٚ دوٚپُس، یُس تُہٕنٛدِس بھگوان سٲنِس خۄدایَس چھِ یِہوٚے فرق۔ دوٚپُن، کیٛاہ؟ مےٚ دوٚپُس، تُہُنٛد بھگوان چھُ اَکہِ رۄپیہِ سۭتۍ کۄرپٹ گژھان۔ سون خۄدا چھُنہٕ کۄرپٹے گژھان کِہیٖنۍ۔ بہٕ چھُس وَنان، سُہ کوٗتاہ دِلہٕ دوٚر چھُ۔ اگر أسۍ نیاز تہِ کَرو، اگر أسۍ دِوان، سُہ چھُ توتہِ وٕچھان نیت ٲسا ٹھیٖک، سُہ چھُ توتہِ وٕچھان یہِ حلالٕچ کمٲے ٲسا۔ اچھا، کوٚر یہِ۔ اسی طرح ییٚمہِ ساتہٕ آمدنی ٲس حرامٕچ، پتہٕ دِمو نیاز تہِ، اتھ کتہِ چھِ تتہِ؟ آپ حرام کی کمائی سے حج کریں گے تو کہاں یہ قبول ہوگا؟ تُہۍ دِیِو غریٖبس غُرباتس، تسٕنٛدِ خٲطرٕ چھُ ٹھیٖک، مگر تُہنٛدِ خٲطرٕ کتہِ گوٚو ٹھیٖک، ییٚلہِ نہٕ تۄہہِ زیوٗنوُے حرام؟ مےٚ آسہِ بے ایٖمٲنی کٔرمٕژ عُمرِ، پتہٕ زیٖنِم پونٛسہٕ، پتہٕ دِمہٕ بہٕ مسجد، پتہٕ گژھٕ بہٕ حجس، پتہٕ گژھٕ عمرہ کرنہِ۔ سماجس منٛز گوٚو میون رُتبہٕ ہیوٚر، لیکن میں نے یہ حرام جو کمائی تھی، اس کے لیے حرام کہِ مالہٕ سۭتۍ یُس ماز انسانس بنان چھُ، امہِ خٲطرٕ چھُ جنت حرام۔ تو اتھ پٮ۪ٹھ، یہِ کہِ أسۍ چھِ ونان ایمان۔ اسلامس منٛز چھُ گۄڈٕنیُک چیٖز ایمان۔ نماز، روزٕ، زکوٰۃ، حج چھُ امہِ پتہٕ، گۄڈٕنیُک چھُ ایمان۔ ییٚمِس نہٕ ایمانٕے غلط اوس کِہیٖنۍ، ژھٕن تس بلاے۔ کھوٗرٕ صٲب، بڑٕ ویژھنَے کٔرِو تۄہہِ یِمن سانٮ۪ن گُزٲرِشاتن۔ وۄنۍ زَن وَنہٕ ہا تۄہہِ فیروز صٲب، پننِس ٲخری میسیجہِ منٛز کیٛاہ چھُو تُہۍ یژھان وَنُن حظ؟ مےٚ پَزیٛا وَنُن، نہ پَزیٛا وَنُن؟ تہٕ بہٕ وَنہٕ، اَسہِ چھُ پَنُن خاندان۔ مےٚ چھُ ناو غلام محمد کھوروٗ، مےٚ اوس فادرَس ناو عبدالاحد کھوروٗ۔ اَسہِ چھُ پننِس خاندانَس منٛز تَسٕنٛدِس ناوَس پٮ۪ٹھ اَکھ ٹرسٹ بنوومُت۔ اگر کہیں سے کسی کو فائنانشلی مجبوری ہے تو ہم اکٹھے مل کر ایک چندہ جمع کرتے ہیں تو اس کی مدد کرتے ہیں۔ أسۍ چھِ وٕچھان، اگر خاندانَس منٛز کُنہِ جایہِ ڈِفرنسز آسَن، بٲے بارنٮ۪ن، مٲلۍ پٔتھرَن آسَن، أسۍ چھِ تِم حل کران۔ بہٕ وَنہٕ بیٚیہِ، مےٚ پَزِ ہا وَنُن یا نہ پَزِ ہا وَنُن، مگر کٲنٛسہِ ما واتہِ اَمہِ سۭتۍ فٲیدٕ۔ پچھلے 5 سال سے ہم یہ کر رہے ہیں اور اللہ تعالیٰ کا شکر ہے کہ ہم نے تین جگہ پر فائنانشلی اپنے ہی رشتے میں لوگوں کی مدد کی ہے۔ ایک شخص تھا جس کو مجبوری تھی اپنے کام کاج کے لیے بائیک کی، تو ہم نے اسے 1 لاکھ روپے کی بائیک دلوا دی۔ دوسرا آدمی مجبور تھا تو ہم نے اسے اپنا کام کاج کرنے کے لیے، اپنا روزی کمانے کے لیے ہم نے اس کو ایک گائے بھی دلوا دی۔ ایک اور تھا، اس کو ہم نے کار واش کا یونٹ بھی دیا۔ گوٚو یہِ یُس اَسہِ ٹرسٹ مٲلۍ سٕنٛد پچھلے 5 سال میں یہ کام ہم کیا اور اس وقت ہم چل رہے ہیں۔ اور جتنے ہمیں دور دراز آئے رشتہ دار ہیں، وہ یہ دیکھ کر بہت ہے۔ ییٚلہِ بہٕ ہٮ۪کہٕ پننِس خاندانس منٛز کٔرِتھ، تہٕ تۄہہِ بوٗزوٕ، اگر تُہۍ یہِ کٔرِو نہٕ کِہیٖنۍ، تو آپ خدا کے سامنے مجرم ہیں۔ تو تیسرا آدمی بھی ہمارے سامنے، اگر وہ اپنی طرف سے اس قسم کی کوشش نہ کرے، تو وہ بھی مجرم ہے۔ مےٚ تام ٲس کَتھ، مےٚ واتنٲو تۄہہِ تام۔ یِتھَے کٔنۍ چھِ سماجس تام، سماج یوٚتَتھ تام نہٕ پننہِ اَتھٕ پانے وۄتھِ، دوسرا کوئی نہیں کرے گا۔ قرآنس منٛز چھُ حُکم، اس قوم کی حالت تب تک نہیں بدلے گی جب تک کہ وہ خود بدلنے کی کوشش کریں۔ یوٚتام نہٕ پانہٕ وۄتھِ اِنسان پَنُن پان بدلاونہٕ خٲطرٕ، اَتھ یی نہٕ، أسۍ کٲشِر پٲٹھۍ وَنان، حضرتِ ہاتفی یی نہٕ کینٛہہ۔ پانہٕ چھُ وۄتھُن، ہمت مردان مددِ خدا، ہاتھ ہے اللہ کا بندۂ مومن کا۔ ییٚمہِ ساتہٕ بندٕ سُنٛد اَتھٕ رٕژٕ کامہِ چھُ وۄتھان، پَتہٕ چھُ اللہ تعالیٰ تَتھ پَنُن اَتھٕ بَنٲیِتھ، پَتہٕ سُہ جنگِ بدر کٔرِتھ تَتھ یہِ 313 ہَتہٕ بٔدٮ۪ن شِکست دیٛاوناوان۔ آپ اٹھے، آپ کام کیجیے تو کچھ ہوگا، سماج اسی طرح سے بدلے گا، کرپشن تہِ گژھِ یِتھَے کٔنۍ ختم، بے راہ روی تہِ گژھِ یِتھَے کٔنۍ۔ آپ خود اٹھیے، کچھ کیجیے۔ کھوروٗ صٲب، یہِ چھُوا تُہۍ تِمن لون دِوان تہٕ یِمن چھُ واپس دیُن کِنہٕ تُہۍ چھِو تِمن یہِ؟ کریکٹ۔ لون اس طرح نہیں ہے۔ فرض کیجیے آپ میرے چھوٹے بھائی ہیں، آپ کو کچھ مجبوری ہے، کاروبار کی پریشانی ہے، تو ہم دیکھتے ہیں کہ ہم آپ کے ساتھ بات چیت کرتے ہیں، صلاح مشورہ کرتے ہیں کہ کون چیز آپ نے، اگر اَسہِ آسہِ وِدِن اَور کامپِٹنس، أسۍ چھِ تۄہہِ دِوان، أسۍ چھِ دَپان یہِ گٔے ژےٚ۔ مگر ییٚمہِ ساتہٕ ژےٚ اللہ تعالیٰ، مگر أسۍ روزو پَتَے کہِ ژٕ چھُکھا یہِ ما لوگُتھ ژےٚ کھٮ۪ن چٮ۪ن سۭتۍ، یہِ چھُکھا ژٕ کارَس لاگان۔ ییٚمہِ ساتہٕ ژٕ یہِ کارَس بارَس لوگُتھ، پَتہٕ ییٚمہِ ساتہٕ ژےٚ اللہ تعالیٰ اَتھ سبب کٔری، پَتہٕ کٔرۍ ژےٚ تَمہِ ساتہٕ ژٕ یَتھ ٹرسٹَس واپس۔ پونٛسہٕ چھِس نہٕ واپس کَرٕنۍ۔ تٔمِس چھُ اَتھ پَتہٕ یہِ ٹرسٹ چندٕ کہِ ذٔریعہٕ سٹرانگ بناوُن۔ تَس چھُنہٕ سون قرض، تٔمِس چھَنہٕ قرضس وُگرے کینٛہہ، تٔمِس چھَنہٕ کُن۔ البتہٕ سُہ آو لوہ لنگرس منٛز، تَس چھُ لوہ لنگر پتہٕ اخلٲقی طور پکناوُن۔ آز پکنووُکھ ژٕ اَسہِ، پگاہ پکنٲوزِ ژٕ، ژےٚ پتہٕ یِم اَتھ منٛز مجبوٗر آسن۔ بالکل صحیح چھُ۔ اور یہ پریکٹیکلی چل رہا ہے۔ وۄنۍ چھُنہٕ مےٚ، بہٕ ہاوے ژےٚ پاس بُک، مےٚ چھُنہٕ سۭتۍ کِہیٖنۍ۔ کھوروٗ صٲب، تُہُنٛد کرو سٮ۪ٹھاہ سٮ۪ٹھاہ بیٚیہِ اَکہِ لَٹہِ شُکریہ کہِ تُہۍ اوس سٲنِس پروگرامَس منٛز، تۄہہِ دِتِو بَڑٕ بولڈ، دلیرانہ طریٖقَس منٛز سوالَن ہٕنٛدۍ جواب۔ بیٚیہِ کٔرِو تُہۍ بَڑٕ احسن طریٖقَس منٛز سماجَس منٛز یِم بُرٲیی چھِ، سماجَس منٛز یُس اخلٲقی زوال چھِ، سماجَس منٛز یُس سوسایٹی منٛز یُس بد اعتمٲدی، بے ایمٲنی یا والدینَن سۭتۍ یُس سپدان چھُ وٕنکیٚنَس اولڈ ایج ہومَس منٛز ترٛاونہٕ چھُ یِوان، تَتھ پٮ۪ٹھ ترٛٲووٕ تۄہہِ روشنی زبردست پٲٹھۍ۔ تہٕ تِمن سوالن دیُت تۄہہِ جواب، تُہُنٛد چھُ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ انشاءاللہ بیٚیہِ زندگی روٗز بٲقی تہٕ بیٚیہِ کرو تۄہہِ سۭتۍ مُلاقات تہٕ بیٚیہِ ہٮ۪مو تۄہہِ مزید سوالن ہُنٛد جواب۔ بہٕ چھُس تُہُنٛد تہِ شُکریہ کران کہِ یُس کتھ بہٕ یژھان چھُس بیٚکِس تام واتناوٕنۍ، کہِ تُہنٛدِ ذٔریعہٕ واتہِ سُہ تَمہِ کھۄتہٕ زیادٕ وسیع حلقس تام۔ بیٚیہِ چھُس بہٕ تِہُنٛد تہِ شُکُر گُزار یِمو یہِ پروگرام ارینج کوٚر، خصوٗصاً چھِ اَسہِ سۭتی مظفر صٲب، میٖر صٲب، تہٕ تِم چھِ یَتھ مُلاقاتَس منٛز رہنمٲیی تہِ کران۔ گو کہ وہ میرے اسٹوڈنٹ رہ چکے ہیں، لیکن میں بہت قدر ان کی کرتا ہوں کہ وہ اخلاقیات کی سماج سدھار میں میری آواز کو دوستوں تک پہنچانے میں میری مدد کرتے ہیں۔ خدا کرے کہ ان باتوں کا اثر دوسروں پر ہو۔ اور آپ کا شکریہ ہے کہ آپ کے وساطت سے بھی میری بات کوئی اور سن لے گا۔ شکریہ۔ السلام علیکم۔ السلام علیکم۔